السلام علیکم ورحمۃ اللہ وبرکاتہ۔ معزز سامعین و حضرات، بہٕ چھُس تُہُنٛد میزبان قادری آفتاب تہٕ تُہۍ چھِو وٕنکیٚن وٕچھان لایِو قادری آفتاب پیج پٮ۪ٹھ تہٕ قادری آفتاب یوٗٹیوٗب چینلہِ پٮ۪ٹھ تہٕ قادری آفتاب بیٚیہِ پیج پٮ۪ٹھ۔ تہٕ الحمدللہ، أزِکۍ مہمان چھِ اَسہِ اِسلامِک ریسرچ سکالر بلال سعید صٲب۔ الحمدللہ، تہٕ یہِ چھِ فخرٕچ کَتھ کہِ یِمو اوٚن تشریٖف یَتھ سٲنِس محفلہِ منٛز، تہٕ یہِ چھِ خوشخبری سانٮ۪ن ویورسن ہٕنٛدِ خٲطرٕ تہِ۔ تہٕ یِم تہِ سٲنۍ ناظریٖن وٕنکیٚن لایوَس منٛز جُڑِتھ آسن، برائے کرم یِمن چھُ گُزٲرِش یِوان ادبن کہِ یِم کرن ویڈیوز زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ یہِ مسیج، یۄس رٕژ مسیج اکھ چھِ، یہِ واتہِ برونٛٹھ کُن۔ تہٕ یِم سٲنۍ مہمان چھِ سید بلال صٲب، تہٕ اگر کٲنٛسہِ کینٛہہ کوسچن آسہِ اسلامس خٲطرٕ، اسلامک رِلیٹڈ کانٛہہ کوسچن آسن، تِم ہٮ۪کن اصل پٲٹھۍ کوسچن ؤنِتھ۔ تِم ہٮ۪کن لِنکہِ منٛز، مطلب، جویِن تہِ گٔژھِتھ۔ أسۍ ترٛاوو لِنک کومنٹ باکسس منٛز تہِ۔ اگر کٲنٛسہِ کینٛہہ کوسچن آسن، تِم ہٮ۪کن، یا اگر نہٕ یہِ ہیٚکہِ کانٛہہ ؤنِتھ تہٕ کومنٹ باکسس منٛز ہٮ۪کن لیکھِتھ۔ یُتھُے لیکھِتھ ہٮ۪کن، تہٕ أسۍ ہٮ۪کو تِم بلال صٲبس، یِم اسلامک ریسرچ سکالر چھِ، تہٕ یِم ہٮ۪کن تتھ سوالس جواب دِتھ، اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ تہٕ نبی تاجدار صلی اللہ علیہ وسلم ہٕنٛدِ عنایتہٕ سۭتۍ۔ تہٕ مگر اُمید چھِ مےٚ، یہِ مسیج، یہِ انشاء اللہ رحمان، وٕنکیٚن چھُ سوشل میڈیاہس پٮ۪ٹھ سٲری آسان بِہِتھ، یِم تہِ گرن اندر چھا ترٛےٚ بٲژ چھا، پانٛژھ بٲژ چھا، شےٚ بٲژ چھا، گرس منٛز کٔژ تہِ فیملی، سٲری چھِ آسان وٕنکیٚن فیس بُک، سوشل میڈیا وٕچھان، نظر دِوان سٲری۔ تہٕ لہذا چھُ مےٚ اُمید کہِ یِم تہِ سٲنۍ ناظریٖن وٕچھن وٲلۍ آسن، اکھ دِن یِم راے کُس کتہِ پٮ۪ٹھ چھُ وٕنکیٚن وٕچھان۔ تہٕ بیٚیہِ چھِ یِمن بیٚیہِ تہِ میانہِ طرفہٕ مایہِ بٔر سلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تہٕ کیازِ کہِ اگر علمی گفتگو گژھِ، علم ہیٚچھو، کہِ رسول کریم صلی اللہ علیہ وسلمو فرمو، تُہُنٛد تہِ میٲنۍ غمخوار تاجدارن دوٚپُن، یوٗتاہ ساسَن رکٲژن نفلن چھُ ثواب، أکِس اِنسانس کوٗتاہ ٹایم چھُ لگان نفل نماز پرنس، پتہٕ کر پرِ سُہ 1000 رکٲژ، تٔمِس چھُ یوٗتاہ اجر دِوان پروردگار، ییٚمۍ اِنسانن اکھ حدیث پاک یاد کوٚر، پتہٕ باقین تام واتنووُن، تتھ پٮ۪ٹھ عمل کٔرٕن۔ لہذا تُہۍ وٕچھِو، ساسَن رکٲژ کر ہیٚکہِ پٔرِتھ 1000 رکٲژ؟ ییٚتہِ چھُ اِنسان پانٛژھ وقت ہٮ۪کان پٔرِتھ۔ لہذا چھُ اُمید اَسہِ، یِم تہِ سٲنۍ ناظریٖن وٕچھن وٲلۍ آسن، یِم بوزن سٲنۍ، یِم تہِ کوسچن آسہِ، کٲنٛسہِ کینٛہہ وَنُن آسہِ، کوسچن آسہِ اسلامک رِلیٹڈ، یِم اَسہِ سٲنۍ سکالر چھِ، بلال سعید صٲب، اسلامک ریسرچ سکالر صٲب، تہٕ انشاء اللہ یِم دِن جواب۔ تہٕ بہٕ چھُس سارنٕے ناظریٖنن گُزٲرِش کران، ادٕ ویڈیوز کٔرِو شیئر، چاہے کانٛہہ یوٗٹیوٗب پٮ۪ٹھ چھا، فیس بُک پٮ۪ٹھ چھا، ویڈیوز کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر۔ چلو، أسۍ دِمو دعوت آز بلال صٲب، تہٕ بلال صٲب کر شروع، کیازِ کہِ یِمن چھُ ٹاپک اکھ دیُتمُت، اولادن ہٕنٛز تربیت۔ معزز و مکرم، ذی وقار عقل و دانش، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ فرسٹ آف آل، میں آپ کو دل کی عمدہ گہرائیوں کے ساتھ مبارک کرتا ہوں، جو آپ نے یہ چینل کھولا ہے لوگوں کی اصلاح کے لیے۔ میں بہت آپ کو مبارکباد دینا چاہتا ہوں دل سے۔ اور جو پچھلی بار ہم نے بات کی تھی، ٹھیک، تربیت اولاد اینڈ سوال جواب، وہ بھی ہو جائے گا۔ لیکن اب مجھے نہیں پتا ٹائم کتنا ہے، کتنے ٹائم تک ہے، آدھا گھنٹہ ہے، 1 گھنٹہ، آپ مجھے وہ بتا دیجیے، اس حساب سے ہم چلیں گے۔ آپ کی وائس نہیں آ رہی ہے اب۔ ہیلو۔ انشاءاللہ الرحمن، آج آدھا گھنٹہ۔ ہیلو۔ بلال صاحب، میری آواز آ رہی ہے؟ اب آ رہی ہے، اب آ رہی ہے۔ میرا نیٹ پیک، مجھے ہاٹ اسپاٹ۔ اچھا، تو اور آپ ٹھیک ہو، اچھے سے ہو، ہیں؟ بس بڑھیا۔ ایک بار، ایک منٹ ویٹ کرو، میں سب کو کہوں گا، میسج کروں، کیونکہ بہت سارے اس وقت جڑ رہے ہیں ہمارے ساتھ۔ ییٚمِس تہِ کٲنٛسہِ سوال آسہِ، کینٛہہ آسہِ، یا ہٮ۪کن تِم ڈائریکٹ اَسہِ سۭتۍ سٹوڈیوَس منٛز جویِن گٔژھِتھ تہٕ ؤنِتھ بلال صٲبَس کوسچن اسلام رِلیٹڈ، فتنو فسادو بغٲر۔ تہٕ انشاءاللہ یہِ محفل گژھِ سانہِ خٲطرٕ رحمت بنٕنۍ۔ تہٕ ٹاپک چھُ بلال صٲبس اولادن ہٕنٛز تربیت۔ تہٕ کینٛہہ عزیز چھِ، نثار احمد چھُ سلام سوزان، وعلیکم السلام ورحمۃ اللہ۔ پرے شاہد چھُ سلام سوزان، وعلیکم السلام ورحمۃ اللہ۔ پرے شاہد ٹھیٖک ہو؟ آ، شُکُر ذاتِ کریم رۄبس کُن۔ اُمید چھُس بہٕ گُزٲرِش کران سٲری کرن شیئر، تہٕ بیٚیہِ ییٚمِس سکالر، یِم اَسہِ اسلامی سکالر چھِ، یِہُنٛد بیان بوٗزِو۔ حضرت فرمائیے۔ جی، جو بات ہم کرنے والے تربیت اولاد اینڈ اسلامک سائیکالوجی، ٹھیک؟ جی، جی، جی۔ جو ہمارے فرسٹ، پوائنٹ نمبر فرسٹ، میں شارٹ میں بتا رہا ہوں کیونکہ ٹائم کم ہے نا۔ فرسٹ، جی، جی۔ پوائنٹ نمبر 1، سب سے برا بیبی سٹر جو ہمارے گھر میں ہے، وہ ٹیلی ویژن ہے۔ یہ زہر قاتل ہے۔ بچوں کو کبھی ٹی وی کے حوالے نہ کریں۔ ٹھیک؟ ہمارے، ہیلو۔ آپ میری وائس سن پا رہے ہو؟ نہیں، آپ کی وائس اچھی نہیں آ رہی ہے۔ شاید آپ کو ہی کچھ پرابلم ہوگی وہاں پہ۔ شاید میرا ڈاٹا ختم ہو گیا، شاید، غالباً۔ ویٹ کرو آپ، آپ فرمائیے، آپ فرمائیے، اپنا ٹاپک کنٹینیو رکھیے۔ میں نیٹ پیک تب تک اگر کوئی فرینڈ مجھے ہوگا، وہ آن لائن مجھے بھیجتے ہیں کبھی بھی اس محفل کے لیے 2-3 GB، کوئی بھی، جو اللہ کی رضا کی خاطر وہ بھیجتے ہیں، کوئی بھی انشاءاللہ جو بھی دیکھ رہا ہے وہ ابھی مجھے فون کرے گا کس نمبر پہ ڈالنا ہے۔ آپ کنٹینیو رکھیے اپنی بات۔ ہاں جی، جو ہمارے گھر میں فرسٹ بیبی سٹر جو ہمارے گھر پہ ہے وہ ٹیلی ویژن ہے۔ جی۔ یہ زہر قاتل ہے۔ بچوں کو کبھی بھی ٹی وی کے حوالے نہ کرے۔ اور اگر بچوں کو ٹی وی دیکھنا ہے، ماں باپ بچوں کے ساتھ ٹی وی دیکھا کرے، بچوں کو الون نہ چھوڑے ٹی وی دیکھنے کے لیے۔ ٹھیک۔ پوائنٹ نمبر 2، بچے کے سامنے کبھی جھوٹ نہ بولا کرے۔ بچے کے سامنے کبھی جھوٹ نہ بولا کرے۔ جی۔ اس کے اندر پھر نفاق پیدا ہو جاتا ہے۔ پوائنٹ نمبر 3، ماں باپ بچے کے سامنے کبھی جھگڑا نہ کرے۔ جی، جی، جی۔ پوائنٹ نمبر 4، ماں باپ بچے کے لیے دعا کرے۔ بچے کے لیے دعا کرے۔ اور پوائنٹ نمبر 5، بچے کا خطا دیکھ کر فوراً ماں باپ نہ ڈانٹے۔ مطلب، اس کو پہلے وہ دیکھو، اس نے یہ خطا کیا ہے یا نہیں کیا، فوراً نہ ڈانٹے اس کو۔ پہلے ٹائم دو بچوں کو کہ یہ غلطی کی ہے یا نہیں کی ہے۔ جب اس نے غلطی کی ہے تب ایکشن لے، جلدی نہ ڈانٹو، پہلے دیکھو اس کا قصور ہے یا نہیں ہے۔ جلدی جذبات میں آ کر بچے کو نہ ڈانٹے کرے۔ ٹھیک؟ جی۔ پوائنٹ نمبر 5، بچے کے سامنے کبھی بھی چلا کے بات نہ کیا کرو۔ جی، جی، جی۔ اور پوائنٹ 7، ماں باپ بچے کے ساتھ دوستانہ رویہ سلوک کرے۔ جی، جی۔ پوائنٹ نمبر 8، بچے کو کبھی بھی تنہائی میں، اکیلے میں نہیں چھوڑنا چاہیے۔ جی، جی۔ اوکے۔ جی۔ اور پوائنٹ نمبر 8، ماں باپ کبھی بھی بچے کے لیے بد دعا نہ کرے۔ دیکھو کتنے بچے، یہ ماں باپ ہوتے ہیں جو غصے کا اظہار کرتے ہیں اور بچوں کو یہ غلط الزامات لگاتے ہیں، گالیاں دیتے ہیں، ایسے بچے کے اندر نفاق پیدا ہو جاتی ہے۔ بچہ سمجھتا ہے یہی، اس نے میرے ماں باپ نے جو گالی دے دیا ہے، میرے اندر یہ کیا ہے، تو اسی سے شاید یہ میں رعب اور دبدبہ کر رہا ہے میرے اوپر۔ لیکن ایسا نہ کرے، بچے کے پیار بھی کرے اور بچے کے ساتھ اٹھے بیٹھے، ماں باپ بچے کے ساتھ ایک دوستانہ رویہ سلوک کرے۔ ٹھیک۔ اور پوائنٹ نمبر 10، ماں باپ ہمیشہ بچوں کو یہ بولے، بیٹا، اگر کبھی بھی زندگی میں آپ کو کچھ پریشانی ہے، آپ اوپنلی ہم سے بات کر سکتے ہو۔ اگر پہلے سے ہی آپ نے اپنے بچے کے اوپر دبدبہ، جاہلیت کروانا سلوک کیا، تو اس کے دوست جو اس کے مشورہ کرے، وہ اس کے ڈرنکرز ہو، گیمبلرز ہو، ان سے وہ مشورہ لے گے۔ تو محترم احبا، کبھی بھی بچے کے سامنے اور بچوں کو اتنا چلایا نہ کرے۔ اور مجھے کال کون کر رہا ہے؟ ہیلو۔ آپ کو وائس آ رہی ہے؟ ہیلو۔ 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 ہاں۔ ہیلو، آپ جو میرے ساتھ جڑے ہیں اس ٹائم، وائس آ رہی ہے آپ کو میری کلیئر؟ جی، وائس آ رہی ہے، کلیئر آ رہی ہے۔ اوکے، ماشاءاللہ۔ کبھی بھی اگر بچوں کو یوں لگتا ہے ہم فزکس پڑھ رہے ہیں، ہائیڈرالوجی پڑھ رہے ہیں، زولوجی پڑھ رہے ہیں، باٹنی پڑھ رہے ہیں، بس قرآن میں تو ایسا ہو ہی نہیں سکتا۔ یاد رکھے، قرآن میں سے ہی نکلا ہے سائنس۔ ٹھیک؟ جو سائنس ہے وہ قرآن میں سے لے گیا۔ اگر آپ کو بیسٹ میڈیسن، بیسٹ ڈاکٹر بننا ہے، سورہ نحل کا مطالعہ کرے۔ اگر آپ کو اوشنالوجی پڑھنا ہے، بیسٹ قابل استاد بننا ہے، تو سورہ روم کا مطالعہ کرے۔ اگر آپ کو ہائیڈرالوجی ریلیٹڈ پڑھنا، آبیات کے ریلیٹڈ پڑھنا ہے، سورہ مومنون کا مطالعہ کرے، سورہ زمر کا مطالعہ کرے۔ اگر آپ کو ایسٹرونومکس کا مطالعہ کرنا ہے، سورہ نبأ کا مطالعہ کرے، سورہ انبیاء کا مطالعہ کرے۔ اگر آپ زولوجی پڑھنا چاہتے ہو، زولوجی لیکچرر بننا چاہتے ہو، پروفیسر بننا چاہتے ہو، تو سورہ عنکبوت کا مطالعہ کرے، سورہ نمل کا مطالعہ کرے۔ اگر آپ کو بیسٹ فزیشن بننا ہے، سورہ نبأ کا مطالعہ کرے۔ اگر وہ باٹنی پڑھنی ہے آپ کو، سورہ رعد کا مطالعہ کرے۔ یاد رکھے، یہ جتنے بھی میں نے آپ کو بولے، یہ سب قرآن ریلیٹڈ ہے۔ اور میں اس لیے کبھی قرآن سے دور نہ ہویا کرو۔ آپ اسلام کو بھی اپنا لو، آپ قرآن، دین کو بھی اپنا لو اور دنیا کے ساتھ بھی چلو۔ ہم یہ نہیں کہتے آپ ڈاکٹر مت بنو، لیکچرر، نہیں، آپ کو بننا ہی ہے، لیکن ساتھ ساتھ دین کا بھی کام کیا کرو۔ گول ایک بناؤ، ہزاروں گول مت بناؤ۔ یہ مت سمجھو 10th تک ایک ہی گول ہوتا ہے انسان کے پاس، بس مجھے 11th، 12th، پھر فرسٹ ایئر، پھر گولز بن جاتے ہیں، پھر ویز اوپن ہو جاتے ہیں، لیکن پہلے تو ایک ہی گول پہ رہو نا۔ ایسے ہی جو گول ہمارے، آپ کو بننا ہے نا ڈاکٹر، بن جاؤ، کوئی مسئلہ نہیں، اس میں کوئی ایشو نہیں ہے، لیکن ساتھ ساتھ دین کا بھی کام کر لیا کرو، دین کو بھی اپنے ساتھ رکھا کرو۔ اسلام، دین میں اتنا زیادہ کام بھی نہیں ہے، فائیو ٹائمز نماز ہوتی ہے، قرآن کی تلاوت کیا کرے۔ میں نے آپ کو پہلے ہی بولا کہ قرآن میں ہی سائنس نکلا ہے۔ تو بچوں کو حضور اکرم صلی اللہ علیہ وسلم کی معجزات بیان کرے، بچوں کو بولا کرے، بیٹا، اگر آپ نے کبھی زندگی میں جھوٹ بولا تو آپ کو اللہ ناراض ہو جائے، وہ نبی ناراض ہو جائے۔ بچہ، اچھا، وہی نبی ہے جس نے معراج کے رات پہ گئے تھے؟ کیا یہ وہی نبی ہے جس کے لیے یہ دنیا بنائی گئی ہے؟ تو ہمیشہ بچوں کے لیے دعا کیا کریں، ماں باپ بچوں کے لیے، بس یہی میں بولوں گا، دعا کیا کرے بس، تاکہ آپ کا بچہ کبھی باغی نہ ہو جائے۔ اور کچھ کہنا آپ کو؟ ایک منٹ، سوال ایک آیا ہے کہ سر، بلال صاحب، آپ خود پڑھیے، مگر ایک بات، اس سوال سے پہلے میں کچھ بتانا چاہتا ہوں سارے ویورز کو۔ نہیں، نہیں، پھر سے اس کو پھر سے فرنٹ پہ لے آؤ، جو اس نے بولا کہ اللہ کے ایک منٹ، ایک منٹ، ایک منٹ، ایک منٹ۔ میں جہانگیر احمد جو ہے، یہ کیمرہ، پلیز مہربانی کر کے کیمرہ آن کیجیے، مہربانی کر کے۔ اور دوسرا ہے نیم ہائیڈ، یہ بھی بھائی، کیمرہ آن کیجیے، کیونکہ سب لوگ دیکھ رہے ہیں ہمیں۔ اس اسٹوڈیو ہمیں اسی لیے بنائے ہیں کہ نہ کہ یہ آف لائن ہم نے نہیں رکھا ہے۔ ہاں، اگر آپ کہو گے بلال بھائی، یہ تو ایک اسکالر بھی ہے، اس کا مطلب، اپنی، مطلب، أمِس چھِ یہِ پَنٕنۍ پٔرسنل معاملات، نَتہٕ مانہٕ نہٕ بہٕ بلال صٲبَس تہِ، اَدٕ چھُ یہِ یوٗتاہ بوٚڑ سکالر، تیٚلہِ تہِ مانہٕ نہٕ بہٕ کینٛہہ أمِس۔ مگر بہٕ چھُس گُزٲرِش کران، یِم جہانگیٖر صٲب چھِ، یِم تہِ ترٛاوَن کیمرہ آن، تہٕ یِم اَسہِ بیٛاکھ عزیٖز چھُ، یِم تہِ ترٛاوَن، تِکیٛازِ کانٛہہ پرٛابلِم چھُنہٕ کینٛہہ۔ تہٕ جہانگیٖر صٲب گٔے لیفٹ، تہٕ چلو، ماشاء اللہ، کینٛہہ چھُنہٕ۔ یہ ویڈیو آن کیجیے مہربانی کر کے دونوں۔ یہ کوسچن ہے حضرت، باقی کرن ویڈیو سٲری شیئر۔ مشکل کشا اور حاجت روا ہے، پلیز جواب دے دے انشاءاللہ۔ اس کا بھائی کا سوال ہے، اللہ کے سوا، ان شارٹ، اللہ کے سوا کسی کو مانگنا ہی نہیں ہے، ٹھیک، اور حاجت روا بھی نہیں ہے، ٹھیک ہے، اوکے۔ تو جو یہ دو بندے ہیں نا، جنہوں نے کیمرہ آف کیا ہے، ان کو بولے آپ کیمرہ آن رکھیں، کیونکہ مجھے بھی لگے نا میں کس سے آگے بات کر رہا ہوں، تو اس بھائی کو بھی جواب ملے گا۔ نہیں، یہ تو اپنا، یہ مجھے اپنا بندہ ہے، اب مجھے پہچانا ہے، ایک اسٹوڈنٹ ہے، کالج اسٹوڈنٹ، یہ کپوارہ کا رہنے والا ہے شاید۔ اوکے، احسان نام۔ چلو، میں اس کو آنسر دیتا ہوں۔ اس بھائی کا نام کیا ہے جس نے سوال کیا تھا؟ اس کا نام ہے ایک قاسم۔ ہاں، قاسم ٹھاکر، ٹھیک، قاسم ٹھاکر۔ ہاں، اس نے یہ سوال کیا ہے کہ اللہ کے سوا کوئی مشکل کشا اور حاجت روا ہے؟ پلیز جواب۔ ہاں۔ دیکھیے ڈیئر، میں آپ کو یوں بولوں، ہم صرف اللہ سے ہی مانگتے ہیں۔ تو اللہ سے ہی مانگتے ہیں، لیکن وسیلہ ہم لاتے ہیں پھر۔ دینے والا اللہ ہی ہوتا ہے۔ ہم کہاں بولے اولیاء دیتے ہیں؟ اللہ ہی دیں، لیکن ذریعہ ہوتا ہے پھر۔ ہم بولتے ہیں، یا اللہ غوث الاعظم، ہم نے آپ کو وسیلہ لایا، اس کی وجہ سے ہمیں کچھ دو۔ یہ جو ذریعہ ہے نا، ذریعے کے لیے ہمیں اللہ نوازا۔ وہ آپ نے وہ آیت تو سنی ہوگی، جس کا نام قاسم ٹھاکر، آپ نے تو یہ آیت سنی ہوگی، الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ کیوں ہے نا؟ یہ اولیاء کے اوپر ہی نازل ہوئی نا۔ اور اللہ کے سوا کوئی مشکل کشا اور حاجت روا ہے؟ دیکھو، اللہ کے سوا کوئی دینے والا نہیں ہے۔ لیکن پھر ہم یہ نہیں بولتے ہیں کہ اولیاء دیتے ہیں، وہ دیتے ہیں، وہ دیتے ہیں، لیکن اللہ کی فضل سے دیتے ہیں۔ اللہ ان کو دیتا ہے، وہ ہمیں دیتا ہے۔ فار ایگزامپل، شارٹ مثال میں آپ کو دیتا ہوں، کیا نام ہے، قاسم ٹھاکر جی، آپ کو میں شارٹ مثال دیتا ہوں۔ آپ مان لیجیے، میں نے آپ سے کچھ پیسے لیے ہیں ادھار کے، 10,000 روپے، ٹھیک؟ آپ نے مجھے دے دیا ہے، تو اب میں آپ کو واپس دے ہی نہیں رہا ہوں، نہیں دے رہا ہوں۔ اب آپ کو بیچ میں ایک فرینڈ آتا ہے، وہ جو آپ کا قریبی ہوتا ہے، وہ بولتے ہیں، یار، بلال صاحب کو ابھی تو تھوڑا سا ٹائم دو، 10 دن کے بعد یہ دے گا۔ آپ مجھے بولتے ہو کال پہ، بلال، وہ اولیاء کون ہے، پلیز کنفرم کریں۔ ہاں، میں کنفرم کر رہا ہوں، آپ سنیے نا میری بات۔ تو آپ کا وہ جو دوست ہوتا ہے، جگری یار ہوتا ہے، وہ آپ کو بولتا ہے، قاسم ٹھاکر جی، آپ بلال صاحب کو کچھ ٹائم دیجیے، وہ آپ کو 10 دن کے بعد پیسے دیں گے، یہ میری گارنٹی ہے۔ آپ مجھے پھر بولتے ہو، بلال صاحب، اگر مجھے اس فرینڈ نے نہیں بولا ہوتا نا، میں آپ کو نہیں مانتا، ٹھیک؟ لیکن آپ اس فرینڈ کا کیوں نہیں مانتے؟ آپ اس کے یار ہو۔ جو یہ اولیاء اللہ ہوتے ہیں، یہ اللہ کے یار ہوتے ہیں، انہی کی وجہ سے اللہ بھی ہمیں رزق دیتا ہے، انہی کی وجہ سے۔ وہ اولیاء کون ہے، پلیز کنفرم کر۔ ہاں، میں کر رہا ہوں نا۔ وہ اولیاء کون ہے؟ وہ اولیاء ہوتے ہیں اللہ کے دوست، جو اللہ کے قریب ہوتے ہیں۔ اگر آپ کشمیر سے ہو یا کہاں کے ہو، ٹھاکر، I think Jammu سے ہوگے، what ever کہاں سے ہوگے، اولیاء ہوتے ہیں جو اللہ کے دوست ہوتے ہیں، ان کو ہم اولیاء، جیسے شاہ جیلان ہے، شیخ سید عبد القادر، وہ اولیاء ہیں، خواجہ محی الدین چشتی، وہ اولیاء اللہ کے دوست ہیں۔ ان سے ہم مدد مانگتے ہیں، ہم بولتے ہیں، اے محی الدین چشتی، ہمیں کچھ عطا کیجیے، ٹھیک؟ لیکن وہ محی الدین چشتی، وہ بھی اللہ کا محتاج ہی ہے، وہ بھی اللہ کے محتاج ہی ہوتے ہیں۔ ہم کہاں بولتے ہیں وہی دیتے ہیں؟ اللہ کے محتاج ہی سب ہوتے ہیں، لیکن اللہ ان کی اذن سے ہمیں عطا کرتا ہے، ان کی وجہ سے۔ مسند ابی یعلیٰ میں بھی روایت ہے کہ اگر موت آتی ہے، اللہ اگر موت انہی اولیاء کی وجہ سے آتا ہے۔ اگر ہم ہوائی وغیرہ جو ہے، یہ اللہ کے ولیوں کی وجہ سے ہوتا ہے۔ ٹھیک، ان ولیوں کو آپ ایسے، محمد صلی اللہ علیہ وسلم نے تابعین تک ہی، کیا محمد صلی اللہ علیہ وسلم نے تابعین تک ہی گارنٹی دی ہے؟ اچھا، محمد صلی اللہ علیہ وسلم نے تبع تابعین تک ہی گارنٹی دی ہے۔ اچھا، اس کا سوال ہے کہ محمد صلی اللہ علیہ وسلم نے تبع تابعین تک ہی گارنٹی دی ہے، ٹھیک ہے، دے دیا۔ آپ مجھے بتائیے، انہوں نے کیا گارنٹی دی ہے؟ آپ کو پتا ہے یہ؟ اگر آپ کو پتا، آپ مجھے بتائیے، پھر میں اس سے آگے بتاتا ہوں۔ انہوں نے کیا گارنٹی دیا ہے کہ ان کے بعد کوئی آنے والا نہیں ہے؟ یہی گارنٹی دیا ہے کہ ان کے بعد کوئی اولیاء آنے والا نہیں ہے؟ یہی گارنٹی دی ہے کہ ان کے بعد کوئی دینے والا نہیں ہے؟ یہ گارنٹی دی ہے؟ کیا گارنٹی دی ہے؟ بلال صٲب، ایک بات، آپ مےٚ چھِ حظ کَتھ کَرنَس حظ اِجازت؟ کم، احسان زبیر صٲب چھُوا؟ اہن حظ، اہن حظ۔ ہاں، ؤنِو، ؤنِو جِگر۔ حضرت، یُس یہِ چھُنہٕ حظ یہِ قاسم ٹھاکُر حظ، أمۍ سُنٛد کوسچن یُس اوس، أسۍ ہٮ۪کوا غیر اللہس، کٲشِر پٲٹھۍ غیر اللہس ہٮ۪کوا أسۍ، کیٛاہ چھِ اَتھ وَنان، مُشکِل کُشا مٲنِتھ حظ؟ نہیں، غیر اللہ سے ہم نہیں مانگ سکتے ہیں نا۔ غیر اللہ کون ہے؟ نہ، خۄدایَس بغٲر چھِ سٲری غیر اللہ حظ۔ بلال صٲب، ایک منٹ، ایک منٹ، بلال صٲب، سید بلال صٲب، ایک منٹ، ایک منٹ۔ ہے نا؟ بلال صاحب، ایک منٹ، ایک منٹ، آپ برائے کرم، جی، جی۔ ایک منٹ، ایک منٹ، ویٹ، ایک منٹ، ایک منٹ، برائے کرم، پلیز ویٹ کیجیے، ایک منٹ۔ ہاں، احسان زبیر صاحب، فرمائیے۔ آ، بِلکُل حظ۔ چھِنہٕ حظ کٲشِر پٲٹھۍ تہِ ہر اکھ أسۍ بوزان موبایلَس پٮ۪ٹھ آسہِ ہا، چاہے سُہ جُمعہَس پٮ۪ٹھ آسہِ ہا، أسۍ چھِ بوزان ہر وقتہٕ کہِ سورہ فاتحہ بغٲر چھَنہٕ نٮ۪ماز یِوان کِہیٖنۍ نہٕ، ٹھیٖک؟ بے شک۔ اور یہِ سوال چھِ ڈایریکٹ ٹکران قرآنِ پاک چہِ أکِس آیتہِ سۭتۍ حظ، "ایاک نعبد و ایاک نستعین"، ٹھیٖک چھُنہٕ حظ؟ ہاں، اللہ کے۔ اور یُس یہِ مُشکِل کُشا یا مدد چھِ، ٹھیٖک چھُنہٕ حظ؟ ہاں۔ تُہۍ چھِو حظ سٲری بوزان حظ؟ ہاں، ہاں، ہاں۔ أمۍ سُنٛد کوسچن اوس ییٚمہِ آیہِ کہِ خۄدایَس بغٲر، یَتھ أسۍ وَنان چھِ غیر اللہ، کیٛاہ غیر اللہَس ہٮ۪کوا أسۍ مدد منٛگِتھ، ٹھیٖک، یا مُشکِل کُشا زٲنِتھ؟ ٹھیٖک چھُنہٕ حظ؟ گۄڈٕنِچ کَتھ چھِ یہِ کہِ خۄدایَس بغٲر ہیٚکیٛاہ کانٛہہ مدد کٔرِتھ؟ ٹھیٖک چھُنہٕ حظ؟ گۄڈٕ چھُ وٕچھُن کہِ خۄدایَس علاوٕ، خۄداے سٕنٛز مرضی بغٲر ہیٚکہِ نہٕ مدد کٔرِتھ کِہیٖنۍ نہٕ، کٕہٕنۍ تہِ نہٕ۔ لیکِن وۄنۍ چھُ سوال، غیر اللہَس ہیٚکوا منٛگِتھ؟ ٹھیٖک چھُنہٕ حظ؟ یُس أمۍ لفظِ اولیاء کوٚر شروٗع، اور لفظِ اولیاءس منٛز چھِ یِوان افضل تریٖن، ٹھیٖک چھُنہٕ حظ؟ افضل تریٖن اولیاء یِوان صحابہ، سٲری صحابہ، ٹھیٖک؟ یِمن قرآنن کیٛاہ چھِ اَتھ وَنان، قرآنن جمٲژ خٲطرٕ بیان کوٚر، رضی اللہ تعالیٰ عنہ ورضوا عنہ، کہِ یِمن چھُ خۄدا رٲضۍ اور یِم چھِ پننِس خۄدایَس رٲضۍ۔ بِلکُل، بِلکُل۔ اور أمۍ سُنٛد تبع تابعین کے بعد، وٕچھ حظ، یہِ چھُ وَنان تابعی تابعی، وٕچھ اَتہِ۔ اہن حظ، مےٚ توٚر أمۍ سُنٛد سوال توٚر مےٚ فِکرِ۔ أمۍ سُنٛد چھُ وۄنۍ سوال کہِ اولیاء کرامن چھا مدد منٛگُن جٲیز، مُشکِل کُشا زانٕنۍ چھا تِم جٲیز؟ ہاں، اولیاء سے مدد مانگنا جائز ہے۔ میں آپ کو یہ ریفرنس دے رہا ہوں، ہوائی میں بات نہیں کر رہے ہم۔ قاسم ٹھاکر جی، اولیاء سے مانگنا جائز ہے، ہم اس کے ریفرنس بھی دے رہے ہیں، ٹھیک؟ آ، بِلکُل۔ احسان زبیر صٲب، أکِس مِنٹَس تھٲیِو میوٗٹ۔ احسان زبیر صٲب۔ ٹھیٖک حظ۔ جِگر، أکِس مِنٹ۔ ہاں، سید صاحب فرمائیے۔ اولیاء سے مدد مانگنا جائز ہے۔ ہاں، اگر اس کو پھر آپ کو ابھی اتنا ٹائم نہیں، اگر اس کو آپ کو، اگر اس نے بولا نا مجھے ریفرنس چاہیے، وہ بھی میں آپ کو سینڈ کر، آپ اس کو کر سکتے ہو۔ اولیاء سے مدد مانگنا جائز ہے، جائز ہے، جائز ہے۔ اور یہ سوشل میڈیا ہے، سوشل میڈیا میں بتا رہا ہوں۔ اور اس کے لیے ہمارے پاس سند بھی ہے۔ ایسے ہم ہوائی میں بات نہیں کرتے ہیں۔ یہِ چھُ وَنان، تبع تابعی کے بعد جھوٹے لوگ پیدا ہوں گے۔ اولیاء کرامن ہُنٛد سلسلہٕ چھِ تا صبح قیامت تام جٲری و سٲری۔ چھِ صحابہ کرام افضل تریٖن۔ احسان زبیر صٲب، اکھ منٹ، اکھ منٹ، اکھ منٹ۔ وٕچھِو، بہٕ وَنہٕ أمِس ناظریٖنَس، مےٚ توٚر یہِ سَمٕجھ، یہِ چھُ مےٚ یَتھ پروگرامَس منٛز اوٚنمُت تہِ، کہِ نبی حضور علیہ الصلوۃ والسلام چھُ خاتم النبی۔ یہِ تھاوٕ بہٕ سارنٕے کَتھ ؤنِتھ۔ اَمہِ پَتہٕ اگر کٲنٛسہِ ووٚن، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، بیٚیہِ کانٛہہ نبی، تہٕ سُہ چھُ ایٖمان نِش مۄکلیومُت۔ ختمِ نبوتَس کوٚر تٔمۍ أتی اِنکار۔ مگر نبی ہیٚکہِ نہٕ، نبی حضور علیہ الصلوۃ والسلام چھِ اولین تہِ نبی، ٲخریٖن تہِ نبی، اَمہِ پَتہٕ یی نہٕ کٕہٕنۍ تہِ نبی۔ مگر ولایتُک دروازٕ چھُ یَلہٕ، ولایتُک دروازٕ چھُ یَلہٕ تا قیامتَس تام۔ یِم تہِ ولی کٲمِل، یہِ تھٲیزِ، یہِ بوٗزِو سٲری وۄچھِ وٲنٛجہِ سان۔ بہٕ اوسُس اَوَے دِوان سید صٲبَس یا احسان زُبیر صٲبَس کَتھ کَرنہٕ، مگر اَتٮ۪ن لوٚگ مےٚ پانَس تہِ بَرٕ۔ تا قیامتَس تام یِن اولیاء کرام۔ اگر نہٕ وٕنکٮ۪ن کائناتَس منٛز اولیاء کرام آسَن کینٛہہ، یہِ بوٗزِو کَتھ غور و فِکر، یہِ کَرٕ بہٕ أتھی ٹاپِک یہِ کَمپلیٖٹ۔ اگر نہٕ وٕنکٮ۪ن آسَن، وٕنکٮ۪ن کِس دورَس منٛز اولیاء آسَن کینٛہہ، کائنات چلہِ نہٕ کینٛہہ۔ پریزنٹس منٛز اکھ اولیاء یِم درٛٲمٕتۍ چھِ، تِم تہِ چھِ پریزنٹس منٛز۔ تِم چھِ نعوذ باللہ، نعوذ باللہ، یِم چھِ ونان اللہ تعالیٰ بچٲوِن موٗدمٕتۍ ننان۔ تِم تہِ چھِ پریزنٹس منٛز۔ بیٚیہِ وٕنکٮ۪ن پریزنٹس منٛز اگر نہٕ اولیاء کرام آسن، کائنات چلہِ نہٕ کینٛہہ۔ دوٚیِم چیٖز، ولایتُک دروازٕ چھُ یَلہٕ۔ نبی ہیٚکہِ نہٕ کانٛہہ یِتھ کینٛہہ۔ نبی چھِ خاتم النبی بس۔ البتہ ولایتُک دروازٕ چھُ یَلہٕ۔ یُس تہِ، یہِ تھاوٕ بہٕ کینٛژن باین، کیونکہ مےٚ دیُت پٔتمہِ جمعہ أتھۍ پٮ۪ٹھ درس کہِ یُس تہِ کانٛہہ ولی آسہِ، یُس تہِ کانٛہہ ولی آسہِ، تٔمِس چھِ ولایتٕچ مۄہر یِوان حضرت علی سٕنٛدِس دربارس منٛز۔ اور تیٚلہِ بنہِ سُہ پتہٕ ولی، ییٖتِس کالس نہٕ تٔمِس غوث پاکن ہٕنٛدٮ۪ن شانن، شانِ مبارکن پٮ۪ٹھ، غوث پاکن ہٕنٛدۍ قدمِ مبارک۔ ییٚمِس ؤلِیَس نہٕ غوث پاکن ہٕنٛدۍ قدمِ مبارک آسن پیٚمٕتۍ، سُہ چھُنہٕ تیٖتِس کالَس ولی کینٛہہ۔ یہِ اگر کٲنٛسہِ پٔرسنلی گژھِ ڈِسکس آسہِ کَرُن، بہٕ کَرٕ تِمَن سۭتۍ ڈِسکس۔ جی، فرمائیے۔ ہاں، حضور کے زمانے میں لوگ لڑتے تھے صحابہ پہ، ان کے ساتھ لڑائی جھگڑا، ہاں؟ جی، جی۔ نبی پہ، ان کے ساتھ۔ اب نبی تو کوئی نہیں آئے گا، اب صحابی تو کوئی نہیں جائے گا۔ اب اگر لڑائی ہو، اب اگر آئے گی، وہ اولیاء آئیں گے۔ جی، اب تو ان کے اوپر یہ ہوگا نا لڑائی۔ جی، جی، جی۔ پہلے نبی کے اوپر ہوتا تھا، صحابوں کے اوپر نا، اب تو وہ نہیں آئیں گے، وہ تو کلوز ہو گیا ٹاپک۔ اب اولیاء آئیں گے، اولیاء کے اوپر اب یہ باتیں کریں گے، لڑائی کریں گے۔ ان کو تو کرنی ہے، یہ تو پچھلے سے ہی آئے ہیں، 1400 سال پہلے ہی آئے ہیں، تو ان کو کرنا ہی ہے۔ اوکے، آپ مجھے بتائیے، ابو بکر صدیق رضی اللہ تعالیٰ عنہ بن خطاب، عثمان، علی ابن طالب سے ثابت ہیں کیا؟ Please sir. اس نے بولا کہ، جی۔ رخسار صٲب، اَسہِ ؤنِو، مطلب، کیٛاہ ثابت؟ مطلب، کیٛاہ ثابت؟ بہٕ وَنہٕ تۄہہِ پَتہٕ یورٕ جواب، کیٛاہ ثابت؟ پَتہٕ وَنہٕ بہٕ تۄہہِ باقٕے ہن۔ تو جی، حضرت بلال صاحب، آپ فرمائیے۔ اس کا مطلب ہوگا کہ ان سے یہ ثابت ہے کہ اولیاء اللہ کے، ہمارے بعد اولیاء آئے، ان کے اوپر یہ مدد مانگنا، یہی ہوگا، I think so, اگر یہ فل ڈیٹیل میں۔ نہیں، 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 اس کا سوال دوسرا ہے۔ دیکھ، ایک منٹ، ایک منٹ، چپ رہو۔ آدم سے لے کے، بوٗزِو غور و فکر، اگر کٲنٛسہِ عزیٖزس ڈِسکس آسہِ کرُن، از تام چھُنہٕ مےٚ پننِس پیجس پٮ۪ٹھ زانٛہہ ٲس کھُلومُت۔ نہیں، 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 ایکچولی میں آپ سے صاحب ایک بات، ایک منٹ، ایک منٹ، ایک منٹ، بلال صاحب، پلیز، پلیز برو، پلیز، ایک منٹ، ایک منٹ، ایک منٹ، پلیز برو۔ ہاں۔ آفتاب صٲب۔ ہاں۔ تُہۍ بوٗزِوا سورُے، مہربٲنی کٔرِتھ میٲنۍ اکھ کتھ۔ جی، جی۔ بوٗزِو۔ ییٚلہِ نبی، وارٕ حظ بوٗزِو سٲری، ہاں؟ کمنٹ کٔرۍزیو پتہٕ۔ کمنٹ کٔرۍزیو پتہٕ، گۄڈٕ بوٗزِو۔ ؤنِو، ؤنِو تُہۍ بلال صٲب۔ بوز حظ۔ اولیاہن سۭتۍ کپٲرۍ چھُ رشتہٕ؟ تھٲیِو نظر۔ ٹھیٖک۔ ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم پکان ٲسۍ، پتہٕ ووت عمر فاروق رضی اللہ تعالیٰ عنہ۔ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚتٮ۪ن حظ چھِ یہِ کٔنۍ۔ کیٛاہ دوٚپنس؟ ییٚتٮ۪ن حظ چھِ یہِ کٔنۍ۔ یہِ کۄس کٔنۍ چھِ؟ دوٚپنس، یہِ حظ چھُ مقامِ ابراہیم۔ کیٛاہ ووٚننس؟ یہِ چھُ مقامِ ابراہیم۔ دوٚپنس، یہِ چھُ مقامِ ابراہیم۔ ٹھیٖک؟ ٹھیٖک۔ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، جان گژھِ ہا نا یہِ مقامِ ابراہیم، اگر أسۍ یہِ سایڈس کُن نِمون، اتھ بناوو کینٛہہ کٲشِر پٲٹھۍ، امہِ خٲطرٕ کرو کانٛہہ انتظام۔ تۄہہِ آو کتھ سمجھ؟ آ۔ دوٚپنس، أسۍ کرو اتھ کانٛہہ انتظام، یہِ تھاوون أسۍ سایڈس، اتھ بناوو باضٲبطہٕ زیارت اتٮ۪ن، کٲشِر پٲٹھۍ اتٮ۪ن۔ دوٚپنس، چلو کینٛہہ چھُنہٕ پرواے، أسۍ بناوہوس۔ ییٚلہِ یہِ بنووُکھ اتھ تہٕ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ گژھِ ہا نا جان؟ دوٚپنس، اتھ کیازِ یِم پایہِ نِشان؟ دوٚپنس، یِم چھِ حضرت ابراہیم علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ تعمیٖر کوٚر نا کعبہٕ، تمہِ ساتہٕ تِمٕے پایہِ مُبارک چھِ اتھ نِشان۔ بِلکُل، یہِ بنیو نا آواز تمہِ ساتہٕ۔ کتھ آیہِ سمجھ؟ بِلکُل، بِلکُل۔ آ، ییٚمہِ ساتہٕ یِم اتھ نِشان تہٕ دوٚپنس، چھُنہ یا رسول اللہ صلی اللہ علیہ وسلم، گژھِ ہا نا جان، أسۍ کرو اتھ انتظام یِتھ کٔنۍ، تھووُکھ سایڈس، بنووہس باضٲبطہٕ۔ تُہۍ وٕچھزیو، یُس حٲج گوٚمُت آسہِ تور، تُہۍ ؤنۍزیو یہِ تٔمِس، یہِ چھا حقیٖقت بہٕ وَنان کِنہٕ نہٕ۔ پتہٕ کٔرٕکھ کٲم، پتہٕ ییٚلہِ سایڈس ووٚن، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ گژھِ ہے جان، اگر حظ أسۍ اتٮ۪ن نٮ۪مازِ زٕ رکٲژ پرہاو۔ سمجھ ژٕ میٲنۍ کتھ؟ پتہٕ گٔے کٲم، اسہِ خانہ کعبہٕ اوس نا نٮ۪مازِ خٲطرٕ، کتھ سمجھزیو ٹھیٖک، کٲشِر پٲٹھۍ، سُہ اوسا کم کینٛہہ جگہ؟ نٮ۪ماز ہٮ۪کہٕ ہاو نا یِم زٕ رکٲژ یہِ خانہ کعبس منٛزٕے ہٮ۪کہٕ ہاو نا أسۍ تٔتھۍ یِم پٔرِتھ؟ جی۔ عمر فاروق رضی اللہ تعالیٰ عنہُن دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ پرو اتٮ۪ن نٮ۪مازِ زٕ رکٲژ۔ کٔژ؟ زٕ رکٲژ نٮ۪ماز۔ بِلکُل، خانہ کعبس طواف کٔرِتھ چھُ پٮ۪وان حٲجِس پرنہِ مقامِ ابراہیمس نِش زٕ رکٲژ نٮ۪ماز۔ ٹھیٖک۔ تُہۍ دِیِو مےٚ جواب، تِم مقامِ ابراہیمس منٛز زٕ رکٲژ چھِ پرنہِ پٮ۪وان، تِم کٔمۍ دِژ؟ تِم دِژ نا عمر فاروق رضی اللہ تعالیٰ عنہ۔ گوٚو، یہِ چھُ سیوٚدُے اِشارٕ کران ژےٚ اولیاہن کُن۔ کتھ چھیا سمجھ، چھوا میٲنۍ کتھ یِوان؟ ہاں، آپ کی وائس آ رہی ہے، بالکل، بالکل صحیح۔ تُہۍ پرٛژھِو کٲنٛسہِ حٲجِس، ییٚمۍ حٲج کوٚرمُت آسہِ، تٔمۍ دٔپِو، مقامِ ابراہیمس نِش یِم زٕ رکٲژ نٮ۪ماز چھِ پرنہِ پٮ۪وان، یِم کٔمۍ دِژ؟ ٹھیٖک، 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 ٹھیٖک۔ آ، توٚر مےٚ سمجھ نا۔ آ، مےٚ توٚر، مےٚ توٚر۔ کتھ بوز، کتھ بوز آفتاب صٲب۔ توٚتام، ؤنِو، ؤنِو تُہۍ۔ حضرت ابراہیم علیہ السلام نِس تَمہِ پٮ۪ٹھ ٲسۍ گٔمٕتۍ، محمد صلی اللہ علیہ وسلم نِس تام ٲسۍ گٔمٕتۍ 3500 ؤری۔ 3500 ؤرین ٲس مقام ابراہیم سایڈس۔ ٹھیٖک۔ اتھ اوس نہٕ توٚتام پرسان تُلمُت کٲنٛسے۔ اتھ اوس نہٕ تُلمُت کٲنٛسہِ، توٚتام ٲسۍ گٔمٕتۍ 3500 ؤری۔ ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم آو، پتہٕ ووٚنُس حظ أمۍ عمر فاروق رضی اللہ تعالیٰ عنہ، دوٚپنَس، "أسۍ کرو وۄنۍ یِتھ کٔنٮ۪تھ کٲم۔" توٚتام اوس نہٕ اتھ پرسان کِہیٖنۍ۔ آ، توٚتام ٲسۍ یہِ بالکل سایڈس۔ امہِ موٗجوٗب چھُ اشارٕ کران ژےٚ یہِ سیوٚدُے اولیاہن کُن۔ کیازِ زٕ رکعت نٮ۪ماز دِژ اَمی أمۍ۔ اکھ منٹ، اکھ منٹ ٹھٔہرِو تُہۍ، بلال صٲب، تُہٕنٛز کتھ چھِ موجوٗد۔ بہٕ چھُس، یِم اَسہِ عزیٖز چھِ کوسچن کران، ناراض کرُن کینٛہہ، یہِ چھِ علمی گفتگو، کٲنٛسہِ پاونٕچ چھَنہٕ کینٛہہ، مطلب، اللہ تعالیٰ بچٲیِن۔ تہٕ البتہ چھِ مےٚ یہِ کتھ وَنٕنۍ کہِ آدم سے لے کے وُنیُک تام تا حضور علیہ الصلوۃ والسلام، حضور علیہ الصلوۃ والسلام سے لے کے وُنیُک تام یِم تہِ پیغمبر ٲے، تِمن دِتِکھ اولیاء کرام۔ ہر اُمتس منٛز ٲسۍ اولیاء کرام، ہر اُمتس منٛز ٲسۍ اولیاء کرام۔ یہِ تھٲیزیو غور و فکر سٲری یاد۔ مطلب، ییٚمِس ییٚمِس پیغمبرس یُتھ یُتھ معجزات تھزر اوس رۄبن دیُتمُت، تٔمِس دیُتُن تَمے تَمے آیہِ اولیاء کرام۔ مگر سون تاجدار، سون کائناتُک تاجدار، تُہُنٛد تہٕ میون غمخوار جناب محمد عربی صلی اللہ علیہ وسلم، یُتھ سُہ شانہٕ وول اوس، تٔمِس دِتِنۍ تِتھی شانہٕ وٲلۍ اولیاء غوث الاعظم دستگیٖر۔ یِتھ کٔنۍ نبیَن منٛز مرتب اوس تاجدارِ کائناتس، یِتھے کٔنۍ چھُ اولیاء کرامن منٛز مرتب پیرانِ پیر روشن ضمیر شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ۔ تہٕ باقٕے سٲنۍ مہمان چھِ أزِکۍ، بلال صٲب، بلال صٲب فرمائیے۔ جی، جی۔ جی، جی۔ جب حضور اکرم صلی اللہ علیہ وسلم ایک دن خانہ کعبہ کا طواف کر رہا ہے، ٹھیک؟ ہاں، تو وہ ایک دن خانہ کعبہ کا طواف کر رہے تھے اور خانہ کعبہ سے یوں بولا گیا کہ اے خانہ کعبہ، آپ کی عزت اور وقار شان والی ہیں، ٹھیک، لیکن اتنی بھی نہیں ہے جتنے میرے اولیاء اللہ کی ہے، یعنی کہ ان کو زیادہ عزت ہے، آپ کو کم ہے۔ آپ بولو کو اس کی ریفرنس دیجیے، ہے نا؟ ابن ماجہ شریف کی روایت ہے یہ۔ دوٚپمَس، چون عزت تہٕ وقار چھُ برابر، مگر تیوٗتاہ چھُنہٕ یوٗتاہ میٲنہِ مردِ مومن ولی سٕنٛدِس یہِ چھُ وقار۔ اس کو کیا بولتے ہو آپ؟ اس کو بھی لگانا فتویٰ۔ ابن ماجہ شریف کی روایت ہے یہ، ریفرنس دے رہا ہوں۔ اس پہ اگر کوئی بات کرنا چاہے تو ہاں، I will try my best. ایک بار ریپیٹ کیجیے۔ جی بالکل۔ جب حضور اکرم صلی اللہ علیہ وسلم خانہ کعبہ کا طواف کر رہے تھے نا، تو خانہ کعبہ کو طواف کر کر کے کہا کہ خانہ کعبہ، تمہاری عزت اور وقار، اس میں ہم قدر کرتے ہیں، لیکن اتنی نہیں ہے جتنی میرے مرد مومن ولی کو ہے عزت اور وقار۔ ابن ماجہ شریف کی یہ روایت ہے۔ یہ بات صحیح ہے؟ اگر آپ کو لگتا ہے نہیں ہے صحیح تو میں آپ کو یہ اس کی ریفرنس دے رہا ہوں۔ اتنی نہیں ہے جتنی میرے مرد مومن ولی کی شان۔ بارس منٛز کِہیٖنۍ نہٕ۔ أمۍ سُنٛد کوسچن اوس کہِ أسۍ ہٮ۪کوکھا مُشکِل کُشا مٲنِتھ اللہ تعالیٰ ہس نہیں، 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 وہ تو، نہیں، نہیں، جو تو مشکل کشا تھا نا، وہ تو بعد کی بات ہے نا۔ میں نے اس کو یہ بول دیا کہ اتنی خانہ کعبہ کی بھی عزت نہیں جتنی مرد مومن ولی کی ہے۔ تو آپ خود سوچیے، جو ولی کی شان اتنی ہے تو اس نبی کی شان کتنی ہوگی؟ یہ عالم ہے۔ چلو حضرت، چلو حضرت، تو سردار کا عالم کیا ہوگا؟ چلو حضرت، اگر کوئی بھی، اگر لایوس منٛز تہِ، سٹوڈیوس منٛز تہِ کانٛہہ کوسچن یژھِ کرُن، کانٛہہ تہِ، چاہے مدیحہ بلال چھا، چاہے احسان زبیر چھا، چاہے بلال صٲب چھا، کیازِ یہِ چھُنہٕ ضروٗری غٲرن، تہٕ چاہے کانٛہہ، اگر موقعہٕ آسہِ، کومنٹ والٮ۪ن دِمو زیادٕ ریسپانڈ۔ یِم سٹوڈیوس منٛز چھِ، یِمن دِمو نہٕ تیوٗت ٹایم کینٛہہ، یوٗتاہ نَمن دِمو یِم کومنٹ وٲلۍ چھِ۔ اَتھ منٛز چھِ اَسہِ کینٛہہ عزیٖز سوال تہِ سوزان۔ بیٚیہِ چھِ لون ماجد دَپان، مےٚ کٔرۍ سا ایڈ۔ جِگر میون، میٲنِس واٹس ایپ نمبرَس کر ژٕ میسیج، بہٕ کَرَتھ ژےٚ ایڈ۔ تہٕ بیٚیہِ چھُ حافظ عرفان صٲب سوزان سلام، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ملک عمران تہِ چھُ سلام سوزان، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تہٕ رۄب تھٲینو سارنٕے سلامت۔ مےٚ تھٲیِن سلامت۔ شکل کیوں نہیں آ رہا ہے؟ مےٚ ؤنِو سارنٕے، ویٖڈیو کیمرہ ترٛٲیتو یَلہٕ۔ یہِ چھُ حافظ عمران صٲب اکھ۔ آ، ؤنِو، ؤنِو۔ مجھے ایک سوال آ رہا ہے اس ٹائم واٹس ایپ پہ، ٹھیک؟ جی، جی۔ تو وہاں پہ لکھا ہے کہ کیا تعویذ پہننا جائز ہے یا نہیں؟ اچھا، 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 اچھا۔ جی۔ جی، جی۔ تو میں اس بھائی کو یہ بتانا چاہتا ہوں، Ibn Kathir mentioned this. Who is Ibn Kathir? Ibn Kathir is a student of Ibn Taymiyyah. What is the time of Ibn Taymiyyah's death? جب ابن تیمیہ کا انتقال ہو گیا، ٹھیک، ابن کثیر یہ لکھا البدایہ والنہایہ، والیوم 4، ٹھیک، اس میں یہ لکھتا ہے کہ جب ابن تیمیہ کا انتقال ہو گیا، کس کا؟ ابن تیمیہ کا جب انتقال ہو گیا تو اس کی گردن سے ایک ڈوری نکلی۔ وہ ڈوری کیوں تھی؟ وہ ابن تیمیہ کے سر میں جوئیں تھے، جوئیں مارنے کے لیے وہ ڈوری رکھی گئی۔ پھر جب اس کو غسل دیا گیا، غسل میں وہ جب اس کے اوپر پانی بہا گیا اور وہ اس کے جو دوست تھے، انہیں وہ پانی اٹھا کر اور اپنے ماتھے پہ لگایا، تبرکاً اس نے وہ رکھے۔ ٹھیک۔ اور جو اس کے یہ تعویذ جو پہنا تھا اس نے، ابن تیمیہ نے، اس کو پھر بھیجا گیا، 700 درہم میں اس کو بھیجا گیا۔ کہا، یہ ابن تیمیہ کی ڈوری کون خریدنا چاہتا ہے اس کو؟ 700 درہم میں اس کو بھیجا گیا۔ یہ ریئلٹی ہے اہل حدیث والی، ریئلٹی آف اہل حدیث کی، کہ ان کے اماموں نے بھی تعویذ پہنے ہیں۔ یہ ابن تیمیہ کی بات کر رہا ہوں۔ ماشاء اللہ، ماشاء اللہ۔ بیٚیہِ چھا کانٛہہ عزیٖز، ییٚمِس کانٛہہ کوسچن آسہِ، کومنٹ باکس چھُ یَلہٕ وٕنکٮ۪ن، تہٕ اگر کانٛہہ یَژھان چھُ کانٛہہ کوسچن کَرُن نٮ۪مازِ بارَس منٛز یا کانٛہہ تہِ، مطلب، فتنو فسادو بغٲر، تِکیٛازِ وٕچھِو، بہٕ وَنہٕ تۄہہِ یہِ کَتھ، ژھوٚٹ ژھوٚٹ وَنہٕ بہٕ، ٹایم نِمہٕ نہٕ بہٕ وۄنۍ پانہٕ زیادٕ کینٛہہ۔ اَسہِ ووت وُمبرِ چھا ناجٲیز؟ نعوذ باللہ، أسۍ چھِ اولیاء کرامن پٮ۪ٹھ، صحابن پٮ۪ٹھ، حضور علیہ الصلوۃ والسلامن ہٕنٛدِس ذاتِ اقدسس پٮ۪ٹھ لیور لاگان۔ ییٚمہِ سۭتۍ، آ، گوٚبُر میون، وَن سا۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ مےٚ حظ چھُ کوسچن کہِ أمۍ ووٚن، دوٚپُن، تٲویٖز لٹکاوُن چھُ جٲیز۔ آ۔ مےٚ حظ چھُ حدیث۔ وَن سا، وَن سا۔ تٲویٖز لٹکاوُن چھُنہٕ جٲیز کینٛہہ۔ کیٛاہ چھُنہٕ؟ تٲویٖز لٹکاوُن چھُنہٕ جٲیز کینٛہہ۔ تعویذ لٹکانا جائز نہیں ہے نا؟ ہاں۔ آپ ابن کثیر کو پڑھیے نا۔ ہاں؟ امام ابن تیمیہ نے پہنا نا، ابن کثیر کو پڑھیے نا، البدایہ والنہایہ کو پڑھیے نا بک۔ اس میں نہیں، تو پہلے آپ میرا حدیث سنیے۔ اہل حدیث کا جو عالم ہے نا، سرکردہ عالم ابن تیمیہ، اس نے خود پہنا نا۔ اس نے پہنا، لیکن میرے پاس حدیث ہے۔ شو کیجیے نا۔ کیا؟ آپ روایت بتائیے، آپ بتائیے کون سا؟ من علق تمیمة فقد اشرک، جس نے تعویذ لٹکائی اس نے شرک کیا۔ کہاں پہ؟ Good question, good. کہاں پہ؟ کہاں پہ لٹکانا شرک ہے؟ یہ میں نے کتاب میں پڑھا ہے، گلدستہ اسلام۔ یہ بک ہے نا، یہ حدیث نہیں ہے نا۔ جی ہاں، بلال، ایک منٹ۔ مت سمجھیے۔ بلال صاحب، ایک منٹ، ایک منٹ، برائے کرم۔ آپ تو بول رہے نا۔ بلال صاحب، ایک منٹ، ایک منٹ، برائے کرم، ایک منٹ۔ بلال صاحب، میری بات سنو۔ مدیحہ بلال ایک اسٹوڈنٹ ہے، شاید کلاس 8تھ کی، 7تھ کی ہے۔ یہ تو بچی ہے، اس نے پڑھا ہے، مگر یاد رکھنا، یہ بچی ہے، اس کو اس طریقے سے ایکسپلین کرو کہ اس کو یہ موٹیویٹ ہونی چاہیے۔ یہ کوئی بڑی نہیں ہے، یہ چھوٹی بچی ہے۔ بلال صاحب، میری آواز آ رہی ہے؟ جی، جی، بالکل، بالکل۔ یہ جو مدیحہ بلال ہے، چھوٹی بچی ہے، کلاس 7تھ میں، شاید 8تھ میں غالباً پڑھ رہی ہے۔ میں 7تھ کلاس میں پڑھتی ہوں۔ او ڈیئر، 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 سنو، سنیے آپ، سنیے۔ پہلے میں آپ کو شارٹ میں ایک شاعری میں بتاتا ہوں، شرک ٹھہرے جس میں تعظیم حبیب، اس برے مذہب پہ لعنت کیجیے، اوکے؟ تو اب آئی بات تعویذ کی، ہے نا؟ ہاں جی۔ جس انسان کے ساتھ جان بچ جائے گی نا، اگر آپ کو کسی چیز سے جان بچ جائے گی، وہ حرام ہو، وہ اس ٹائم آپ کو جائز ہے، کیونکہ آپ کو جان بچانی ہے، ہے نا؟ ٹھیک؟ جان بچانے والا تو اللہ ہے نا۔ میں بتاؤں گا نا، اب آگے بڑھنے دو نا۔ اب بات آئی تعویذ کی، تعویذ کہاں پہ رکھنا جائز ہے؟ آپ اسٹیبل میں رکھو تو ادھر تو جائز نہیں ہے، جہاں پہ کاؤ وغیرہ رکھتے ہو، گھوڑے، ادھر جائز نہیں ہے نا۔ مےٚ سوال کیٛاہ چھُ؟ سر جی، بولیے۔ بلال صٲب، سوال کیٛاہ چھُ؟ سوال چھُ یِہوٚے کہِ أمۍ ووٚن، دوٚپُن، تعویٖذ لٹکاوُن چھُ جٲیِز۔ لٹکانا میں نے نہیں بولا، میں نے بولا لگانا، پہننا۔ وہی تو۔ نہیں، لٹکانا ایک ہے، پہننا ایک ہے۔ اس نے گردن میں پہنا تھا۔ لگانے میں کیا فرق ہے؟ اس نے پہنا تھا گردن میں، ٹھیک، ابن تیمیہ نے، تو لٹکانا الگ ہے۔ اگر آپ کے اسٹیبل، ہاں جی، کون ہے؟ اگر آپ تعویٖذ لگاوُن چھَنہٕ کانٛہہ شرک کینٛہہ نہٕ، ٹھیٖک؟ البتہ سُہ گژھِ پردس منٛز آسُن، تتھ پٮ۪ٹھ چھِ زیادٕ قرآنِ پاک چہِ آیتہٕ آسان۔ چھُنہ حظ ٹھیٖک؟ اہن حظ۔ ہیلو۔ تتھ پٮ۪ٹھ چھِ زیادٕ طور ییٚلہِ تعویٖذ وٕچھان چھِ، تتھ پٮ۪ٹھ چھِ آسان زیادٕ طور قرآنِ پاک چہِ آیتہٕ، ٹھیٖک چھُنہ حظ؟ اور یہِ آسیو تۄہہِ بوٗزمُت تہِ بار بار، انا نحن نزلنا الذکر و انا لہ لحافظون۔ سنیے میری بات، میری بات سنیے۔ تعویذ، جب بھی کوئی پیر صاحب آپ کو تعویذ دیتے ہیں، وہ بولتے ہیں آپ کو، اگر آپ کے یہ اسٹیبل، آپ جانتے ہو نا، جہاں پہ آپ گھوڑے، دستبند، ٹھیک، وہ آپ کو بولتے ہیں اس کو باہر رکھنا ہے، نہ کہ اندر رکھنا، کیونکہ اندر جائز نہیں ہے، اندر گندگی ہوتی ہے۔ اس لیے تعویذ آپ لگایا کرو کہیں، لیکن صاف جگہ پہ، کہ اس میں قرآن کی آیتیں ہوتی ہیں۔ سر، پہلے آپ ایک بات سنیے۔ ہیلو۔ ؤنِو، ؤنِو۔ نہ، ییٚمِس ؤنِو تُہۍ۔ جس کا نام بلال سعید۔ جی، جی، بولو، بولو، میں یہ ڈنر کر رہا ہوں، آپ بتا، میں ڈنر بھی کر رہا ہوں، آپ سے سوال بھی کر رہا ہوں، بولیے، بولیے۔ نہیں، کھانا کھانے کے وقت بات نہیں کرنی ہوتی ہے۔ ارے، میں نے بولا ڈنر کر رہا تھا، ہو گیا، اب بتائیے آپ۔ ہاں، بولیے اب اپنا سوال۔ سوال تو آپ کو ہی کرنا ہے نا۔ میں نے یہی بولا نا کہ تعویذ لٹکانا شرک ہے۔ اچھا، شرک کس کو کہتے ہیں؟ پہلے یہ تو ڈیفائن کرو، شرک کس کو کہتے ہیں؟ ان چیزوں سے دراصل شرک نہیں ہوتا ہے، شرک دوسری چیز کا نام ہے۔ أمِس کیٛاہ ناو؟ یہ رکھو ادھر۔ ہیلو۔ لو، لو۔ ہیلو۔ مےٚ چھُنہٕ تُہُنٛد ناو یاد نہ کینٛہہ۔ جی، جی، بولیے۔ یَوٕ اوس، نہ، نہ، یَوٕ اوسُس بہٕ أمِس سۭتۍ، برادرس سۭتۍ کتھ کران، مےٚ چھُنہٕ ناوٕے أمۍ سُنٛد یاد۔ حُکم کٔرِو، حُکم کٔرِو۔ السلام علیکم۔ مےٚ چھُنہٕ ناوٕے دیُتمُت تہٕ بہٕ کیٛاہ کتھ کرٕ؟ تُہۍ چھِوا ٹھیٖک؟ الحمدللہ حظ۔ کیٛاہ چھِو کران تُہۍ؟ بس بِہِتھ حظ۔ تُہۍ گٔیِو واریاہ کٲلۍ نٔنۍ۔ آوریر آسان۔ چلو گوٚو ٹھیٖک، خیریت گژھِ آسُن، باقٕے چھُ سہل۔ أمِس دِیِو پانے جواب۔ چلو ناظریٖن، اکھ منٹ کٔرِو سٹاپ کہِ اَسہِ سۭتۍ چھُ نعت خوان اکھ، بڑٕ بہتریٖن نعت خوان۔ یِم کرن کیمرہ آن، کیمرہ تھاوَن یِم بنٛد کینٛہہ۔ زبردست نعت خوان چھِ یِم، عادل اشرف، یپٲرۍ نارتھ کشمیٖرٕکۍ چھِ یِم۔ تہٕ أمِس چھُس بہٕ گُزٲرِش کران کہِ یِم پرن نعت شریٖف، تیٖتِس کالس کرن انشاء اللہ الرحمن سٲری یِم تہِ سٲنۍ ناظریٖن وٕچھن وٲلۍ آسن، تہٕ تِم کرن ویڈیوز زیادٕ کھۄتہٕ زیادٕ شیئر۔ تاکہِ یِم تہِ باقٕے اَسہِ سۭتۍ چھِ، تِم تہِ جُڑن۔ تہٕ بیٚیہِ اَسہِ سۭتۍ جُڑے آز واریاہ کٲلۍ ادیٖبہ جان تہِ، انشاءاللہ اُہُنٛد تہِ آسہِ کوسچن۔ یہِ تہِ چھِ لۄکٕٹ بٔچی اکھ فِفتھ کلاسٕچ۔ عادل اشرف گٔے لیفٹ۔ تہٕ أسۍ چھِ مدیحہ بلالسٕے وَنان کہِ یہِ ترٛایہِ میوٗٹ یَلہٕ گوٚبُر میون۔ تہٕ مدیحہ بلال، یہِ گوٚبُر میون ترٛایہِ میوٗٹ یَلہٕ تہٕ یہِ پَرِ نعت شریٖف۔ آفتاب صٲب۔ ہاں۔ ؤلِو، ؤلِو، یہِ پَرِ نا، یہِ مدیحہ بلال، یہِ پَرِ نعتِ شریٖف۔ آ۔ تہٕ کینٛہہ چھُنہٕ پَرواے، پَتہٕ کَرو سوال۔ ہاں۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ کٔرِو سۄرمہٕ چشمو نظر یا محمد، کٔرِو سۄرمہٕ چشمو نظر یا محمد، سٮ۪ٹھاہ چھِ أسۍ عذابس اندر یا محمد، سٮ۪ٹھاہ چھِ أسۍ عذابس اندر یا محمد۔ اوٚنُم غفلتن توس، غمن منٛز بہٕ گیٖر گوس۔ اوٚنُم غفلتن توس، غمن منٛز بہٕ گیٖر گوس۔ ہٲرِتھ پیوس ؤسِتھ پیوس پتھر یا محمد۔ سٮ۪ٹھاہ چھِ أسۍ عذابس اندر یا محمد۔ سٮ۪ٹھاہ چھِ أسۍ عذابس اندر یا محمد۔ بہٕ چھَس انتظارس نبی تاجدارس۔ بہٕ چھَس انتظارس نبی تاجدارس۔ ہیٚیِو از بٮ۪مارس خبر یا محمد۔ سٮ۪ٹھاہ چھِ أسۍ عذابس اندر یا محمد۔ سٮ۪ٹھاہ چھِ أسۍ عذابس اندر یا محمد۔ لگے چار یارن صحابہ کبارن، لگے چار یارن صحابہ کبارن، ژٹان لول نارن جگر یا محمد۔ سٮ۪ٹھاہ چھِ أسۍ عذابس اندر یا محمد۔ سٮ۪ٹھاہ چھے سزا بس اندر یا محمد۔ باقی والسلام۔ ہیلو، احسان صٲب۔ ہیلو۔ ہیلو۔ अरे यार, क्या कर रहे हो? जो इस पोस्ट या पेज का होस्ट है, वही गायब है। نہ، أکیٛاہ آو۔ यहाँ पे सब गायब हो गए। नहीं, गायब नहीं हो रहे, थोड़ा प्रॉब्लम था इसलिए। जी, जी। احسان صٲبَس کریٛاو مےٚ وٕنۍ رِکویسٹ، یہِ چھُنہٕ بوزنٕے۔ حُکُم کٔرِو، حُکُم کٔرِو، بوزان چھُس۔ ہے، کَتہِ تُہۍ تہِ ٲسوٕ فرماوان، وٕچھو آفتاب صٲب کیٛاہ نہ، کیمرہ کٔرِو وۄنۍ تُہۍ آن، یِتھ کٔنۍ شوکت صٲبن کوٚر، ادیبہ جانن کوٚر کیمرہ آن، بلال صٲب تہِ کرِ کیمرہ آن۔ کیمرہ کٔرِو وۄنۍ سٲری آن، تِکیازِ اَمہِ سۭتۍ چھُ باسان کہِ کیٛاہ تام چھُ۔ بِلکُل، بِلکُل۔ سید صاحب، اس سوال کا جواب کیا دو گے قادری صاحب؟ جو آپ نے سوال کیا، اَتھ منٛز چھُ یہِ باسان، وۄنۍ دِیِو مےٚ 20 سیکنڈ حظ۔ نہیں، نہیں، یہاں پہ۔ وۄنۍ دِیِو حظ مےٚ 20 سیکنڈ حظ۔ کٔمِس؟ مےٚ حظ، مےٚ۔ یُس یہِ قاسم ٹھاکُر چھُنہ حظ؟ یہِ چھُ لیکھان، مجھے لگا تھا کہ سر آپ مجھے میرے سوال کا علمی جواب دو گے، کیونکہ سوال کرنا مجھے حق دیا ہے حضرت محمد صلی اللہ علیہ وسلم نے۔ بِلکُل کانٛہہ پرواے چھُنہٕ میون بوے۔ لیکن پرابلم چھِ یہِ، أمۍ کریاو سوال کیٛاہ غیر اللہس ہٮ۪کوا أسۍ، کیٛاہ چھِ اتھ ونان، مدد منٛگِتھ؟ ٹھیٖک چھُنہ حظ؟ اور یوٚتامَتھ مےٚ باسیو، توٚتامَتھ کٔرٕکھ ساروِیو غیر اللہَن ہٕنٛز تعریٖف حظ، ٹھیٖک؟ أمِس دِتُکھ نہٕ قرآنِ پاک کِس یا حدیٖثَن ہُنٛد کانٛہہ حوالہٕ کینٛہہ کہِ یِمَن ہٮ۪کو مدد مٔنٛگِتھ۔ ٹھیٖک چھُنہٕ حظ؟ أمۍ سُنٛد سوال اوس تَمہِ آیہِ حظ۔ نہ، نہ، سُہ گٔے شان، مطلب کہِ نبی کریم صلی اللہ علیہ وسلمو فرموو۔ شان کی الگ بات ہے۔ ہم نے غیر اللہ، یہ بھی کہا کہ غیر اللہ سے مانگنا جائز ہے، اولیاء سے مانگنا جائز ہے، لیکن شاید اس کو بات سمجھنے، اب مجھے اتنی زیادہ کشمیری آتی نہیں ہے نا، آتی ہے لیکن تھوڑا سا، تھوڑا تھوڑا ایسے ٹھیک ہے بھائی۔ ہوتا ہے۔ اچھا، ٹھیک ہے بھائی، شاید اس کو اردو ہی آتی ہے، تو اس کو تھوڑا یہ قرآن پاک کی کوئی آیت ہی پیش کرو بھائی۔ قرآن یا صحاح ستہ کی کتابوں میں کوئی حدیث۔ بالکل، بالکل، یہی میں بھی بول رہا تھا پہلے کہ اس کو کچھ دے دو۔ اچھا، آپ مجھے بول رہے ہو؟ جی، جی۔ مسند ابی یعلیٰ میں بھی لکھا ہے اولیاء کی شان۔ اور اس کو میں نے، اس بھائی کو میں نے ابھی بولا کہ اس نے پہلے ہی بولا نا، آختاب حسن ٹائم کم ہے، تو اس کو میں ایکسپلین کرتا، میں نے اس کو پہلے ہی بولا، میں آپ کو اسکرین شاٹ بھی دے سکتا ہوں۔ میں آپ کو، ہم آج کے دور میں یہ سوشل میڈیا کا زمانہ، ادھر ہوائی تکے نہیں چلتے، ہے نا؟ آج کل ادھر ہوائی تکے نہیں چلتے نا۔ نیچے لکھا ہے اسلامک ریسرچ، ٹھیک، سکالر، ٹھیک ہے نا؟ تو لوگ، جی، جی، تو لوگ مجھے ہی سوال کرتے ہیں، لیکن میں سوال، دیکھیے، ایگزیکٹلی، میں سوال کا جواب دے رہا ہوں، لیکن اب مجھے کہاں پہ سمجھ، یہ جو کشمیری ہے نا، تھوڑا سا اس میں مجھے تھوڑا سا بند ہوتا ہے، اس لیے میں، آپ لوگوں کو اگر پتا ہوگا، آپ اگر اردو میں جواب دو گے تو زیادہ بہتر آئے گا۔ تو میں نے یہی بولا، مسند ابی یعلیٰ میں بھی لکھا ہے، ٹھیک، اولیاء کی شان۔ قرآن میں بھی آپ کو میں نے بولا کہ ارے بھائی، شان الگ ہے، شان الگ ہے، شان الگ ہے۔ اولیاء کی شان، جو بھی اولیاء کی شان، مطلب، اس کا انکار کرے گا۔ سر، میرا سوال کا جواب دو، کیونکہ سوال کرنے کا حق مجھے حضرت محمد صلی اللہ علیہ وسلم کب دیا آپ کو؟ اس دن آپ پیدا ہی نہیں ہوئے تھے جب دیا تھا۔ چلو چھوڑو، I just kidding. احسان صاحب، آپ فرمائیں اس کا جواب۔ احسان صاحب، جواب فرمائیے۔ دیکھیے، جہاں تک اس کا کوسچن تھا کہ غیر اللہ سے مدد مانگنا کیسا ہے، ان شارٹ لفظوں میں جب میں بولوں گا، تو ہم جب بھی نماز پڑھتے ہیں، ہم سورہ فاتحہ کی تلاوت کرتے ہیں، ٹھیک، نماز میں، تب تک تو نماز قبول نہیں ہوتی ہے جب تک نہ سورہ فاتحہ انسان پڑھے گا۔ تو اسی میں ایک آیت ہے، ایاک نعبد، ٹھیک ہے نا؟ تو وہاں پہ ہم پہلے قیامت کے بارے میں ایاک نعبد و ایاک نستعین کے اوپر مالک یوم الدین، ایاک نعبد، لیکن یہ جو ایاک نعبد ہے، اس میں تمام عبادت آتی ہے۔ کیا اے اللہ، میں تیری ہی عبادت کرتا ہوں، ٹھیک؟ عبادت میں آتی ہے، عبادت میں مطلب نماز، روزہ، زکوٰۃ، حج، تلاوت، تہجد، یہ سب عبادت ہے، ٹھیک ہے نا؟ تو اب یہ جتنا بھی کیا جاتا ہے، یہ اللہ کو راضی کرنے کے لیے کیا جاتا ہے، چاہے وہ کعبے کا طواف ہو یا نماز ہو، روزہ ہو، زکوٰۃ ہو، حج ہو، تلاوت ہو، تہجد ہو۔ لیکن اسی کے ساتھ، اسی آیت کے ساتھ ایاک نعبد و ایاک نستعین، یہ الگ ہے، ٹھیک؟ اگر مدد مانگنا غیر اللہ سے شرک ہے، ٹھیک؟ تو قرآن نے اس کو الگ کیوں کیا؟ ایاک نعبد کے بعد اگر ایاک نعبد میں مدد آیا، ٹھیک، کہ اے اللہ، یہ عقیدہ بن گیا کہ میں صرف اللہ سے مدد مانگتا ہوں، باقی میں کسی سے مدد نہیں مانگتا ہوں، ٹھیک؟ وہ بات الگ ہے کہ پھر اللہ نے کن کو اختیار دیا ہے، ٹھیک ہے نا؟ جس طرح پھر میں قرآن کی آیت، بہت ساری آیتوں کی طرف بھی آؤں گا۔ تو مدد آ گیا ہے ایاک نعبد میں، کیونکہ مدد مانگنا عبادت ہے، ٹھیک ہے نا؟ یہ عقیدہ بن کھڑا ہو جاتا ہے وہاں پہ قرآن کی جب یہ آیت پیش کی جاتی ہے۔ لیکن اللہ نے و ایاک نستعین الگ نکالا ہے، ٹھیک؟ کیونکہ پتہ ہے کہ مدد میرے بندے بھی کریں گے، کیونکہ ان کو اتنا اختیار میں دوں گا، وہ خود کچھ نہیں کریں گے، بلکہ ان کو اللہ ہی اتنا اختیار دے گا کہ وہ بندوں کو مدد کریں گے، ٹھیک؟ وہ عام انسان نہیں ہوں گے، کیونکہ وہ محفوظ عن الخطا ہوں گے، ٹھیک؟ جن کے پاس شیطان جائے گا لیکن وہ ہار کر واپس آ جائے گا۔ لیکن اب کوسچن یہ ہے کہ کیا غیر اللہ سے مدد مانگا جا سکتا ہے؟ ٹھیک ہے نا؟ غیر اللہ سے مدد بالکل جائز ہے، اس میں کوئی شک کی گنجائش نہیں ہے، بالکل جائز ہے۔ جس طرح ہم کہتے ہیں کہ ایک عقیدہ یہ کھڑا ہو جائے گا کہ کیا شفا صرف اللہ دیتا ہے، یہ ہر ایک مسلمان کا عقیدہ ہے۔ لیکن جب ہم قرآن پاک کا سورہ یوسف جب ہم کھولتے ہیں تو وہاں تو کیا یوسف علیہ السلام اپنے باپ کے آنکھوں پر اپنی چادر، ٹھیک، قمیض ڈالتا ہے، تو اس کی آنکھوں میں وہ روشنی واپس آ جاتی ہے، ٹھیک ہے نا؟ آ جاتی۔ جی؟ میں نے کہا یاسی بشیرہ، ان کو روشنی واپس آ جائے گی۔ جی، جی، بولیے آپ آگے۔ بالکل، بالکل۔ تو اب اگر انسان اس عقیدے پہ کھڑا ہو جائے گا کہ اللہ کے سوا کوئی شفا نہیں دے گا، ٹھیک، تو سورہ یوسف کی آیت کا جواب کون دے گا پھر آپ؟ اس کا تو جواب کوئی نہیں دے گا۔ تو اسی طرح جب ہم اولیاء کی طرف جائیں گے، ٹھیک ہے نا، بہت سارے اولیاء جو ہوتے ہیں وہ وہبی اولیاء ہوتے ہیں، ٹھیک ہے نا، یعنی وہ بچپن سے ہی اولیاء ہوتے ہیں۔ آج بھی اگر کوئی اولیاء آ جائے گا یا دنیا میں ہوں گے، قیامت تک آتے رہیں گے، لیکن کیا ہو جائے گا، وہ نماز یا تقویٰ کے ذریعے سے آ جائیں گے۔ نماز، روزہ، زکوٰۃ، حج، تلاوت، تہجد، ٹھیک ہے نا، گھمنڈ، تکبر، حسد، بغض، کینہ، عداوت، نفرت، ان چیزوں سے دور رہ کے جب وہ اس مقام تک پہنچیں گے، ٹھیک ہے نا، جہاں ولایت شروع ہو جاتی ہے، ٹھیک، ولایت کے مقام تک جب وہ پہنچیں گے تو وہ عام بندے نہیں رہ جاتے ہیں، کیونکہ جب وہ ولایت کے مقام تک پہنچ جاتے ہیں تو وہ پھر محفوظ بن جاتے ہیں، ٹھیک ہے نا، تو وہ عام بندے نہیں رہ جاتے ہیں۔ تو اسی طرح جب ہم حدیث کو سامنے رکھیں گے تو پھر کیا نبی کریم صلی اللہ علیہ وسلم نے فرمایا کہ جب ایک اولیاء، ٹھیک ہے نا، اولیاء ولادت کے مقام تک پہنچتا ہے، تو بہت سارے ایسے بھی بھائی جو سن رہے ہوں گے تو انہوں نے سنا ہوگا کہ اللہ کہہ رہا ہے کہ اس کی آنکھیں میں بن جاتی ہوں، ٹھیک ہے نا، یا اس کا ہاتھ، اس کا اشارہ کرنا، اس کی زبان، جو بھی یہ کہے گا وہ حکم ربی ہوگا، ٹھیک ہے نا۔ اتنی بات سب کو یہ آواز آتی ہے کہ نہیں آتی ہے؟ جی، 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 جی۔ یہ بات صحیح ہے، جیسے وہ ہے، وما رمیت اذ رمیت، پھینکنا آپ کا ہے، وہ میں نے پھینکا۔ ہاں، آپ چلیے آگے۔ نہیں، وہ نبی کریم صلی اللہ علیہ وسلم، وہ الگ ہے، قرآن کی آیت، آپ نے مطلب تشبیہ میں، ہاں، وہ نبی اکرم صلی اللہ علیہ وسلم پہ ہوا، وما رمیت، میں بول رہا ہوں، آپ ادھر ہی آ رہے ہیں، مطلب تشبیہ ہے نا۔ وہ ہر ایک جیسے آپ نے بولا، اللہ نے کہا، ان کی آنکھیں بن جاؤ، میں ان کی زبان بن جاؤں۔ ان کا ہاتھ میرا ہاتھ بن جاتا ہے، ان کی آنکھیں میری آنکھیں بن جاتی ہے، ٹھیک ہے نا؟ ان کا کلام میرا کلام بن جاتا ہے۔ جس طرح ہم 26ویں پارے سورہ نجم، والنجم اذا ہوا، ما ضل صاحبکم وما غوا، وما ینطق عن الہوا۔ اور جو یہ نبی کہے گا، ٹھیک، اس کے دہان مبارک میں جو بھی نکلے گا، یہ عام کلام نہیں ہوگا۔ ان ہو الا وحی یوحیٰ، یہ ایک اللہ کی وحی ہوگی، ٹھیک ہے نا؟ اللہ کی وحی بولتی ہے۔ تو اسی طرح عام بندے، یہ نہیں ہوتا ہے کہ کوئی یہ کہے گا کہ اگر آپ ڈاکٹر کے پاس جاتے ہو تو شفا تو اللہ دے گا، تو ڈاکٹر کے پاس کیوں جاتے ہو؟ ٹھیک ہے نا؟ ہیلو؟ ٹھیک، ٹھیک، ٹھیک۔ آپ فرمائیں، آپ فرمائیں، کنٹینیو فرمائیں۔ اگر شفا اللہ دیتا ہے تو ڈاکٹر کے پاس کیوں جاتے ہیں؟ کیونکہ وہ ذریعہ ہے، ٹھیک ہے نا؟ اللہ نے ہی دوا میں وہ طاقت رکھی ہے کہ بندہ ٹھیک ہو جاتا ہے، ٹھیک ہے نا؟ ورنہ اللہ کے علاوہ، اللہ کی مرضی کے بنا پتا بھی نہیں ہل سکتا، تو انسان شفا یاب کیسے ہو سکتا ہے، ٹھیک ہے نا؟ یعنی اللہ نے ان چیزوں میں ہی رکھا۔ یا جس طرح ہم سورج کی طرف ہم جاتے ہیں تو سورج میں وٹامن ڈی ہے، ٹھیک ہے نا؟ وٹامن ڈی ہے۔ تو جب بھی ہڈیوں کی پرابلم ہو جاتی ہے، ڈاکٹر کہتا ہے کہ جاؤ دھوپ میں بیٹھو تاکہ تمہیں وٹامن ڈی حاصل ہو جائے، ٹھیک ہے نا؟ تو وٹامن ڈی اللہ نے کس میں رکھا ہے؟ جی، جی۔ اللہ نے وٹامن ڈی سورج میں رکھا ہے، ٹھیک ہے نا؟ جی، جی۔ تو سورج جب اتنی دور، اتنا دور غیر اللہ ہو کے بندے کو وٹامن ڈی دے سکتا ہے، کیا اولیاء کرام مدد نہیں کر سکتے؟ جی، جی، جی۔ چلو چھوڑیے حضرت، اس پر تو جو ڈسکس ہم کر رہے ہیں، یہِ چھُ آز تام واریاہ ڈسکس گوٚمُت، مگر ییٚمہِ ابلیسن کوٚر نہٕ خۄدایس انکار کینٛہہ، تٔمۍ کوٚر آدمس سجدٕ کرنس انکار۔ یہِ چھِ کتھ۔ عٲقلن چھِ اشارہ، بیکلن چھِ نکارہ۔ یہ کوئی گھر کی بات نہیں ہے۔ دپان ٲسۍزیو سارنٕے کہِ ابلیسن کیازِ، ابلیسن کوٚرا خۄدایس انکار؟ نہ، نہ، عبادت تہِ کٔرٕن واریاہ، مگر خۄداے، تٔمۍ ونیو آدمس کر سجدٕ۔ تَتھ پٮ۪ٹھ کوٚر ابلیٖسن یہِ۔ یہِ چھِ یی یِژھ کتھا۔ اولیاء کرامن چھا منٛگُن؟ اکھ منٹ، اکھ منٹ۔ ہاں۔ ایسے سوال تو فیوچر میں بھی، ابھی تو ہم یہ کبھی ختم نہیں ہو گئے نا، اس میں تو 72 سیکٹس بنیں گے۔ تو یہ 73۔ نہ، وَنٕنۍ چھِ مےٚ بدل کَتھ۔ نہ، سنو، سنو میری بات، سنو یہ، دیکھیے، دیکھیے، سوال کیا کیا آ جائے گا۔ دیکھو، ان کو اگر آپ ڈسکشن 2 آورز بھی کم ہوتے ہیں، ٹھیک ہے نا؟ بات، ہاں؟ کسی ٹاپک پہ بات کرنے کے لیے 2 آورز، ایک دن بھی کم پڑتا ہے، ٹھیک ہے نا؟ نہیں، اتنا سارا ڈھونڈنا پڑتا ہے، کتابوں میں دیکھنا پڑتا ہے۔ کیا ہوتا ہے؟ سنیے نا کیا ہوتا ہے؟ میلاد پہ، مولود پہ، ختم شریف پہ، اور کیا بولتے ہیں اس میں، دم وغیرہ کرنے پہ یا حیات پہ، یہ سوال آتے جاتے ہیں۔ یہ تو کرنے ہی ہیں نا ان کو، تبھی تو پتہ چلے گا الگ کون ہے تو اپنے کون ہے۔ نہیں، نہیں، بلال صاحب، آپ کی بات ٹھیک ہے، مگر میری بات سمجھو سب لوگ، آپ تو اسکالر ہو حضرت۔ میرا کہنا ہے کہ شیطانن کوٚر نہٕ خۄدایس انکار کینٛہہ، شیطان چھُ مانان خۄدایس، مگر شیطانن کوٚر خۄدایہِ سٕنٛدِس أکِس نبیَس سجدٕ کرنس انکار۔ یِہوٚے کتھ چھِ وٕنکٮ۪ن کٔشیٖرِ ہٕنٛدِس قومس منٛز، یِم تاجدارِ کاینات سٕنٛدِس علمس منٛز، چاہے علمِ غیب چھا، چاہے کانٛہہ، أتھۍ منٛز چھِ لیول لاگان۔ یہِ چھُ کوٚرمُت ہُتہِ شیطانن انکار آدمس سجدٕ کرنس۔ یِتھے کٲٹھۍ چھِ ییٚتہِ تِم نفر یِم چیٖز، یِم کوسچن چھِ کران۔ بہرحال، أسۍ ہٮ۪کو نہٕ یِمن چیٖزن پٮ۪ٹھ وۄنۍ یہِ ترٛٲیِو تُہۍ، نہ، یِتھٮ۪ن کانٛہہ کوسچنے کران کینٛہہ نہٕ۔ سیوٚد سادٕ اگر آسہِ کانٛہہ، مطلب، نٮ۪مازِ، روزٕ، زکاتس، مےٚ گٔیے واریاہ ٹایم ونان تہِ۔ اگر بیسِک کوسچن آسہِ، تتھ ہٮ۪کو جواب دِتھ، یتھ پٮ۪ٹھ مُتفق آسہِ۔ البتہ، البتہ، اَسہِ چھِ سٲری، اَسہِ چھِ تَلہٕ کَنۍ لیکھان سٲری کمنٹس اندر، یِم کوسچن مہ ڈسکس کٔرِو کِہیٖنۍ۔ وۄنۍ وَنہٕ بٕے کوسچن، وۄنۍ وَنہٕ بٕے کوسچن، مگر یہِ چھِ، وۄنۍ وَنہٕ بہٕ کوسچن، کوسچن وَنہٕ بہٕ، مگر مہربٲنی کٔرِتھ تُہۍ بوٗزِو کوسچن۔ کوسچن چھِ سارنٕے خٲطرٕ، زبردست کوسچن چھُ۔ مگر ییٚتٮ۪ن لیوٚکھ اشرف صٲبن، أمِس سۭتۍ چھِ مےٚ ناراضگی، اشرف صٲبس سۭتۍ۔ اشرف صٲب اوس مےٚ گۄڈٕنیُک نفر سُہ، ییٚمہِ ساتہٕ مےٚ نعتیہ محفل سٹارٹ کٔر، یِتھ کٔنۍ یہِ مدیحہ بلالُن باب صٲب چھِ، یِتھَے کٲٹھۍ چھُ اشرف صٲب تہِ۔ مگر اشرف صٲبن ہیوٚت پوٚت، مےٚ چھِ پَے یِم چھِ مُلٲزِم، یِم لٔگۍ آوُر، یِمو کوٚر مےٚ ہیلپ تہِ، مگر وقتس پٮ۪ٹھ ترٛوو یِمو ساتھ۔ البتہ یِمن چھُ مےٚ، یہِ چھُس بہٕ سوشل میٖڈیاہس پٮ۪ٹھ اعلان کران، مےٚ چھُ اشرف صٲبُن گِلہٕ، تِکیازِ یِمو ہیوٚت پوٚت۔ بہرحال، باقٕے چھِ پرسنلی کتھ، سُہ ہٮ۪کو فونس پٮ۪ٹھ کٔرِتھ، تہٕ یِمن چھِ میانہِ طرفہٕ سلام، سارنٕے چھِ سلام۔ تہٕ وۄنۍ کرٕ بہٕ گۄڈٕنیُک سلام، کرٕ بہٕ گۄڈٕ السلام علیکم ورحمۃ اللہ۔ بیٚیہِ چھُ کوسچن اکھ، یہِ چھُ سراسر اہم، یہِ چھُ احسان زُبیر صٲبس پٮ۪ٹھ تہِ، گۄڈٕ چھُ یہِ بلال صٲبس پٮ۪ٹھ، کیازِ بلال صٲب چھِ ریسرچ کران اسلامک، یتھ اسلامک ریسرچ سکالر چھِ، احسان صٲب چھِ سٹوڈنٹٕے۔ ضروری نہیں، علم سمندر ہے، ضروری نہیں یہ سوال ہی مجھے نکلے۔ فار ایگزامپل، وہ بات ٹھیک ہے، وہ، ہاں، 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 آپ نے رائٹ، آپ نے بہت اچھا بات کہا۔ آپ بولیے، آپ بولیے۔ میون کوسچن چھُ یہِ، ییٚلہِ نماز چھِ پران امام صٲب، امام صٲبن کوٚر اللہ اکبر، ییٚلہِ تکبیٖر کوٚر اللہ اکبر امام صٲبن، تکبیٖرِ تحریمہ، امہِ پتہٕ پوٚر امام صٲبن قرات تہِ کٔرٕن، پتہٕ کانٛہہ سوٗرٕ پوٚرُن، ؤتھۍ رُکوَس، پٔرٕکھ نٮ۪ماز، فرض نٮ۪مازِ ہِنٛز چھُس بہٕ یہِ کَتھ وَنان، فرض نٮ۪ماز۔ وۄنۍ ییٚلہِ اَکھ رکٲژ مۄکلے، وۄنۍ آو کانٛہہ نفر، یُس مےٚ یَپٲرۍ وٲمۍ اِنسان اوس، أمۍ پٔر نٮ۪ماز۔ وۄنۍ یُتھُے أمِس آیہِ اِمام صٲبَس سۭتۍ اَکٕے فرض رکٲژ، دوٚیمہِ رکٲژ منٛز کِتھ کٔنۍ وۄتھِ یہِ تھوٚد تہٕ یہِ کیٛاہ پَرِ؟ کوسچن توٚرا میون سمجھ؟ بِلکُل حظ۔ کوسچن توٚرا سمجھ، احسان زُبیر صٲب، کوسچن توٚروا سمجھ؟ بِلکُل، بِلکُل۔ اَکہِ لَٹہِ ؤنِو بیٚیہِ، أتی گژھِ زیادٕ بہتر۔ بہٕ کَرٕ بیٚیہِ تہِ کوسچن۔ وٕچھِو، مثال، فرض نٮ۪ماز چھِ، فرض نٮ۪ماز چھِ باجماعت پَران اِمام صٲبَس سۭتۍ۔ اِمام صٲبَن پوٚر تکبیٖر، یُتھُے تکبیٖر پوٚر، مثال، فجر نٮ۪ماز چھِ، اِمام صٲب چھُ فجر نٮ۪ماز پرناوان، أمۍ کوٚر گۄڈٕنیُک تکبیٖر، کوٚرُن اللہ اکبر، وۄنۍ پوٚر أمۍ الحمد شریٖف، پتہٕ پوٚرُن کانٛہہ سوٗرٕ۔ مثال، سوٗرٕ پوٚرُن، بہٕ دِمہٕ 5 منٹ لے کے کتھ، یہِ سوٗرٕ پوٚرُن یِتھ کٔنۍ، أمۍ پوٚر سوٗرۃ الکوثر یا سورۃ الفیل، وۄنۍ وَنہٕ بہٕ سورہ کوثر، انا اعطیناک الکوثر، یی وَنہٕ بہٕ۔ اِمام صٲبَن پوٚر یہِ گۄڈٕنِچ رکٲژ منٛز۔ دوٚیمِس، اورٕ آو نفر، أمۍ اِمام صٲبَن ٲس گۄڈٕنِچ رکٲژ مۄکلٲومٕژ۔ أمِس آے وۄنۍ اِمام صٲبَس سۭتۍ دوٚیمہِ رکٲژ، اِمام صٲبَن پوٚر دوٚیمہِ رکٲژ منٛز سورہ فلق۔ مگر ہُمِس مُبتدِعس آیہِ اَکٕے رکٲژ فرض۔ یُتھُے وۄنۍ یہِ، مطلب، اِمام صٲبَس سۭتۍ، یُتھُے وۄنۍ یہِ تھوٚد، مطلب، وۄتھِ، یہِ کِتھ کٔنۍ پَرِ یہِ بیٛاکھ رکٲژ، یۄس أمِس وۄنۍ پانَے چھِ پَرٕنۍ، اِمام صٲبَن چھِ آسان سلام پھِرمٕژ۔ کوسچن اگر ییٚمہِ آیہِ چھِ، بہٕ کَرٕ بیٚیہِ عرض حظ۔ کوسچن اگر ییٚمہِ آیہِ چھِ، مطلب، شام نماز چھِ، ٹھیٖک؟ اِمام صٲب کھوٚت نماز پرناونہِ۔ اِمام صٲب ییٚلہِ کھوٚت نماز پرناونہِ، أمۍ پوٚر اکھ رکعت، ٹھیٖک؟ اور دوٚیمہِ رکٲژ منٛز ووت یہِ کھڑا تہٕ کانٛہہ شخص ژاو مسجد پاکس اندر۔ بے شک۔ یہِ چھِ حظ کوسچن؟ کہِ تٔمۍ روٚٹ دوٚیِم ہِش یُس تٔمِس رکعت ٲس، تٔمۍ روٚٹ دوٚیِم رکعت تہٕ ترٛیٚیِم تہِ رٔٹٕن، ٹھیٖک؟ وۄنۍ پھِر اِمام صٲبن سلام، ٹھیٖک چھُنہٕ حظ؟ وۄنۍ پھِر اِمام صٲبن سلام، اور یُس یہِ شخص چھُ، یہِ کرِ کٲم، یہِ پھِرِ نہٕ سلام کِہیٖنۍ نہٕ، ٹھیٖک؟ یُتھُے یہِ کھڑا وۄتھِ، یہِ پرِ کیٛاہ؟ ٹھیٖک چھُنہٕ حظ؟ آ۔ یہِ چھِ حظ کوسچن؟ یی چھُ کوسچن۔ بِلکُل۔ وٕچھ حظ، أمِس چھِ آمٕژ، کیٛاہ چھِ اَتھ وَنان، یُس اِمام صٲبَن قرات کٔر، أمِس آیہِ اَکھ رکعت حظ تَمہِ منٛز، ٹھیٖک؟ اور یُس یہِ أسۍ زَمہِ سوٗر چھِ پَران سورہ فاتحہ سۭتۍ، سُہ پیٚیہِ أمِس اَکھ رکعت، ٹھیٖک؟ اَکھ رکعت منٛز آیہِ أمِس۔ أمِس یِن دوٚیِم رکعت تہٕ ترٛیٚیِم رکعت یی أمِس، ٹھیٖک چھُنہ؟ سُہ پَرِ أمۍ اِمام صٲبسٕے سۭتۍ، ٹھیٖک؟ ییٚلہِ یہِ کھڑا گوٚو، یہِ پَرِ بیٚیہِ الحمدُ شریٖف، یہِ پَرِ بیٚیہِ سوٗر، نہٕ کہِ یہِ پَرِ ہُہ لاسٹَم الحمدُ شریٖف، تَمہِ پَتہٕ مۄکلایہِ نٮ۪ماز۔ أمِس چھُ الحمدُ شریٖف پَرُن، سوٗر پَرُن، تَمہِ پَتہٕ پَنٕنۍ نٮ۪ماز مُکمل کَرٕنۍ۔ وٕچھِو، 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 حضرت، اَتٮ۪ن چھُ یِتھ کٔنۍ کوسچن، دوٚیمہِ رکٲژ منٛز آو أمِس، فار ایگزامپل، سورہ فلق۔ ٹھیٖک حظ۔ مگر یہِ آو دوٚیمہِ رکٲژ منٛز، أمِس پیٚیہِ نا گۄڈٕنِچ رکٲژ منٛز۔ گۄڈٕنِچ رکٲژ منٛز اوس سورہ کوثر پوٚرمُت مولوی صٲبن، دوٚیمہِ رکٲژ منٛز اوسُن پوٚرمُت سورہ فلق۔ مگر ییٚلہِ یہِ اندر ژاو، تَتھ چھِ حظ ترتیٖب، تَتھ چھِ ترتیٖب حظ آسان۔ مطلب، کم از کم گژھن أکِس رکٲژ منٛز ترٛےٚ آیت کریٖمہ پَرٕنۍ، مطلب، سورہ کوثرس یٔژ، ٹھیٖک؟ یا سورہ کوثرس برابر گژھِ اکھ آیت آسٕنۍ، ٹھیٖک چھُنہ حظ؟ میون کوسچن توٚر نہٕ سمجھ کینٛہہ۔ میون مُدعا مقصد چھُ یہِ کتھ وننٕچ کہِ اگر اِمام صٲبس سۭتۍ دوٚیمہِ رکٲژ منٛز یہِ فرض نٮ۪مازِ منٛز گوٚو کھڑا۔ آیہِ أمِس رکعت، بِلکُل حظ۔ آ، آیہِ أمِس اکھ رکٲژ۔ مگر گۄڈٕنِچ رکٲژ چھِ أمِس پرنٕے، سۄ کِتھ کٔنۍ پرِ یہِ؟ یُتھُے اِمام صٲب سلام پھِرِ، یہِ وۄتھِ نہٕ حظ، یہِ چھِنہٕ حظ، مطلب، سیٚزٕے کَتھ، یہِ وۄتھِ کھڑا، ٹھیٖک؟ یہِ پَرِ الحمدُ شریٖف، تَمہِ پَتہٕ پَرِ زَمہِ سوٗر اَکھ۔ کم از کم لۄکٹُے اگر پَرِ، مطلب، یُس سورہ کوثرَس برابر آسہِ یا تَمِچ آیت آسہِ۔ گوٚو ترٛےٚ آیتہِ، حُکُم چھُ آمُت ترٛٮ۪ن آیتَن ہُنٛد۔ اہن حظ، یا سورہ کوثر چٮ۪ن ترٛٮ۪ن آیتَن برابر یُس آیت آسہِ، بٔڑ آیت، تَتھ ییٖژ زَن پَرِ تہٕ بِلکُل حظ چھُ نٮ۪ماز یی۔ مگر مثال، اِمام صٲبن اوس گۄڈٕنِچ رکٲژ منٛز سورہ کوثر پوٚرمُت، دوٚیمہِ منٛز فلق۔ ییٚلہِ یہِ وۄنۍ یہِ کُنے زٔنی فرض، ییٚلہِ نہٕ یہِ تَتھ جایہِ ووتُے کِہیٖنۍ، یہِ ہیٚکہِ نا سورہ ناس تہِ پٔرِتھ؟ بہٕ چھُس وَنان، أمِس یی نہٕ پَتہ، أمِس یی مُرجا پننُے۔ اچھا، اچھا، اچھا۔ ٹھیٖک، ٹھیٖک۔ یہِ اوس مےٚ کوسچن۔ أمِس پھُٹ سُے رکعت یَتھ منٛز، کیٛاہ چھِ اَتھ وَنان، زَمہِ سوٗر ضروٗری اوس رلاوُن حظ۔ ٹھیٖک، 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 ٹھیٖک۔ أتی گژھن برابر دۄن آیتن ییٚتہِ الحمدُ شریٖف تہِ بیٚیہِ زَمہِ سوٗر تہٕ ٲخرس یہِ أمِس اِمام صٲب پانہٕ چھِ پران الحمدُ شریٖف، تہٕ سُہ تہِ أمِس تہٕ گٔیَس رکعت برابر۔ أمِس چھےٚ اِمام صٲبَس سۭتۍ یِوان پَتہٕ گۄڈٕنِچ رکٲژ مُجرا سۄ؟ أمِس حظ چھِ اِمام صٲبَس سۭتۍ یِوان، کیٛاہ چھِ اَتھ وَنان، دوٚیِم رکعت تہٕ ترٛیٚیِم رکعت۔ گۄڈٕنِچ چھِ أمِس پٮ۪وان پانَے حظ پَرٕنۍ، یُس أمِس چھُٹیمٕژ چھِ آسان۔ بہٕ چھُس نا تی وَنان، أمِس چھِ تیٚلہِ کَرٕنۍ کٲم، اگر أمۍ اِمام صٲبَس نِش، مِثال، بِلا تشبیٖہ وَننہٕ باپَتھ، یہِ چھُس نہٕ بہٕ آنسَر وَنان کینٛہہ، ژٕ وٕچھ یہِ چھا ٹھیٖک، اگر أمۍ اِمام صٲبَس سۭتۍ گۄڈٕنِچ دوٚیمہِ رکٲژ منٛز سورہ فلق پوٚر۔ ٹھیٖک حظ۔ أمِس چھُ گۄڈٕنِچ رکٲژ وۄنۍ، مطلب، کھڑا گژھُن تہٕ پَرُن الحمدُ شریٖف، پَتہٕ کُس سوٗرٕ ہیٚکہِ یہِ پٔرِتھ؟ یہِ پٔرِن حظ سورہ ناس پٔرِن حظ۔ یا سۄ آیت پٔرِن یُس قرآنِ پاک چٮ۪ن ترٛٮ۪ن آیتن سورہ کوثر کِس برابر آسہِ۔ تۄہہِ چھو نہٕ میٲنۍ کتھ تران احسان صٲب سمجھ کینٛہہ۔ اگر کٲنٛسہِ کومنٹ وٲلِس منٛز کٲنٛسہِ میٲنۍ یہِ کتھ آسہِ سمجھ تٔرمٕژ، سُہ ہیٚکہِ کومنٹس منٛز لیکھِتھ، أسۍ ہٮ۪کو احسان صٲبس سۭتۍ یہِ شِیر کتھ کٔرِتھ۔ کوسچن چھُ یِتھ کٔنۍ، اِمام صٲبن پٔر گۄڈٕنِچ رکعت فرض نٮ۪ماز، دوٚیمہِ رکعت منٛز آو اِنسانن بوٗز، دوٚیمہِ رکعت منٛز اوس أمۍ سورہ یاسیٖن پوٚرمُت۔ نہ، سورہ یاسیٖن أسۍ ترٛاوو لۄکٕٹۍ سورہ، أمۍ اوس پوٚرمُت سورہ فیٖل دوٚیمہِ رکعت منٛز، مگر گۄڈٕنِچ رکعت منٛز اوس پوٚرمُت اِمام صٲبن سورۃ القدر۔ مگر یہِ ہیوٚک نہٕ گۄڈٕنِچ رکعت منٛز رٔٹِتھ کینٛہہ، أمۍ رٔٹ دوٚیِم رکعت۔ مگر ییٚلہِ یہِ بیٚیہِ کھڑا گژھِ تہٕ تَمہِ ساتہٕ کیٛاہ پرِ یہِ؟ یۄس أمِس فرض نٮ۪ماز پٔر، سُہ کِتھ کٔنۍ پرِ یہِ؟ وٕچھ، یُس سوٗرٕ اِمام صٲبن چھِنہٕ حظ پوٚرمُت، أمِس چھُنہٕ تَتھ سوٗرَس سۭتۍ کِہیٖنۍ حظ۔ یہِ ہیٚکہِ بدل سوٗرٕ تہِ پٔرِتھ حظ۔ یہِ أمِس چھا تَمہِ ہیوٚر سوٗرٕ پَرُن کِنہٕ تَمہِ بۄن سوٗرٕ پَرُن؟ کَمہِ بۄن حظ؟ یُس حظ یہِ اِمام صٲبن پوٚر؟ ہیلو؟ یُس حظ اِمام صٲبن پوٚر؟ وٕچھ حظ، ییٚلہِ نہٕ یہِ آو دوٚیمہِ رکٲژ منٛز، أمۍ پوٚر، أسۍ چھِ وَنان، أمۍ پوٚر قل اعوذ برب الفلق اِمام صٲبن، ٹھیٖک؟ ٹھیٖک چھُنہٕ حظ؟ یہِ پٔرتن قل اعوذ برب الناس، اَتھ کیٛاہ، اَتھ چھَنہٕ کانٛہہ پرٛابلِمٕے حظ۔ گوٚو، أمِس چھِ تیٚلہِ ییٚلہِ یہِ اِمام صٲبَس نِش واتان چھُ، أمِس چھِ یِوان، اِمام صٲبَس چھِ آسان دوٚیِم رکٲژ، مگر یُس یہِ پَرَن وول چھُ، أمِس چھِ یِوان یہِ گۄڈٕنِچ رکٲژ۔ اَہَن حظ، اَہَن حظ، اَہَن حظ۔ تِکیٛازِ یِمَن چھُ آسان گۄڈٕنِچ رکعت چھُٹیمٕژ۔ یی چھُ آسان یہِ۔ زَمہِ سوٗر پٮ۪وان حظ رَلاوُن۔ اِمام صٲب پانہٕ چھِنہٕ حظ پَران لاسٹ۔ بِلکُل، بِلکُل۔ یی اوس مُدعا مقصد۔ وۄنۍ چھُ میون بیٛاکھ اکھ سوال، یہِ اوس جیٚنوَن کوسچن، کیٛازِ واریاہ بِچٲرۍ چھِ یِوان تِم، یِم نہٕ نٮ۪مازِ منٛز گژھان، پتہٕ چھِکھ نہٕ پَے آسان کہِ أسۍ کِتھ کٔنۍ وۄتھو فرض نٮ۪ماز، کٔژ رکٲژ، زٕ رکٲژ چھا یا مطلب فرض أسۍ کِتھ کٔنۍ پرو۔ تہٕ یہِ گوٚو آزٕ ڈِکلیئر، یہِ چھُ مُبارک ہر کٲنٛسہِ۔ یہِ چھُ سید بلال صٲبس تہِ، احسان زُبیر صٲبس تہِ، ڈار بلال صٲبس تہِ، ییٚمِس سانہِ کورِ مدیحہ بلالس تہِ، ہر أکِس اِنسانس۔ بہرحال، بیٛاکھ اکھ کوسچن کرٕ بہٕ۔ بلال صٲبس ؤنِو، بلال صٲبس ؤنِو، بلال صٲبس ؤنِو۔ بیٛاکھ اکھ کوسچن کرٕ بہٕ تہٕ مگر کوسچن چھُ یِتھ کٔنۍ کہِ ییٚلہِ وضوٗ کران چھِ، وضوٗ کرنس منٛز چھِ اِنسانس باسان کہِ مےٚ ژوٚل ہوا نیٖرِتھ، مُشُک چھُنہٕ آسان آمُت کینٛہہ۔ کیٛاہ أمِس چھا وضوٗ پھٕٹان؟ نٮ۪مازِ منٛز تہِ چھُ اگر کانٛہہ اِنسان، مطلب، تٔمِس چھُ تھوڑا ہوا ژَلان نیٖرِتھ، کیٛاہ أمِس چھا وضوٗ پھٕٹان یہِ؟ کِنہٕ أمِس چھُ وضوٗ آسان، مُشُک چھُس نہٕ مگر یِوان کینٛہہ؟ وضوٗوَس منٛز اگر شک روزِ کُنہِ تہِ قٕسمُک، وضوٗ چھُ نوٚو کَرُن۔ آفتاب صٲب۔ اس کے نام؟ احسان صٲب۔ احسان صٲب، تُہۍ چھِوا بوزان؟ ہیلو۔ آ، ؤنِو حظ، ؤنِو حظ۔ اگر وضوٗوَس منٛز کُنہِ قٕسمُک شک روزِ نا کینٛہہ، تَتھ حالتَس منٛز چھُ نوٚوُے بہتر کَرُن حظ۔ تَتھ چھُ وَنان علماء، دَپان اگر ہسا اَتھ کُنہِ تہِ قٕسمُک وضوٗوَس منٛز شک روزِوٕ کینٛہہ، بہتر گوٚو یہِ وضوٗ نوٚوُے دورٕ کَرُن بیٚیہِ۔ نہ، نہ، بلال صٲب، بلال صٲب، نہ، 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 نہ۔ تُہۍ تھٲیِو میوٗٹ، بہٕ کَرٕ کوسچن بیٚیہِ تہِ رِپیٖٹ۔ مےٚ چھُنہ یورٕ، ییٚتہِ چھُنہ دَپان، ییٚلہِ اِبلیٖسَس زیٖر چھِ لَگان، سُہ چھُ کُنہِ کانٛہہ تہِ حربہٕ ترٛاوان۔ اَکھ نفرَس چھُ مےٚ فون تہٕ فون کَران، مےٚ دوٚپ، مےٚ ژوٚٹ لایِو، بہٕ گوٚوُس واپَس، مےٚ دوٚپ، خٲر چھا؟ أمۍ ترٛوو تیُتھ کوسچن نہ، مان ژٕ، مےٚ چھِ یِوان جیڑٕ، بہٕ چھُس دَپان، اگر مےٚ تانۍ ٲسۍ، بہٕ تھاوَکھ واریاہ بنٛد، بہٕ دَپَکھ، یِم تھٲیِوکھ بنٛدٕے، یِم مہ ترٛٲیِوکھ یَلہٕ کینٛہہ۔ تَمہِ آیہِ چھِ یِم کوسچن۔ بہرحال، اللہ تعالیٰ دِیِن ہر کٲنٛسہِ صبر کرنُک توفیٖق تہٕ ہر کٲنٛسہِ دِیِن ہر وقتہٕ صبر کر۔ مُدعا مقصد چھُ میون وَنُک یہِ، ییٚلہِ سٲری وضوٗ چھِ کران یا نٮ۪ماز چھِ پران، نٮ۪مازِ دوران چھِ أمِس شک باسان کہِ مےٚ ہسا گوٚو ہوا، باسیو مےٚ ہوا، یِتھ کٔنۍ کٲنٛسہِ تہِ آسہِ یہِ، اَسہِ تَرن سارنٕے سمجھ۔ مگر مُشُک چھُنہٕ تَتھ ہواہَس کینٛہہ۔ کیٛاہ اُہُنٛد وضوٗ پھُٹا؟ بلال سید صٲب۔ ان کا وضو نہیں ٹوٹتا۔ ایک تو ہوتا ہے شک۔ اچھا، تِہُنٛد۔ رکو، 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 رکو۔ میں نے آپ دونوں کا سوال سنا ہے، آپ نے بولا نہیں ٹوٹتا۔ تو اس کو نیا ہی صحیح وضو کرنا چاہیے، ہے نا؟ یہ ہے نا آپ کا آنسر؟ نہیں، نہیں، میں نے نہیں کہا، میں نے سوال کیا۔ اس سے پہلے آنسر دیا کہ اچھا ہوتا اگر وہ پھر سے ہی کرتا وضو، اگر شک ہوتا اس کو۔ تیٚلہِ دِیِو مےٚ کھوٗلِتھٕے بیان کرنہٕ، اکھ اوٚڑ مِنٹ لگہِ مےٚ۔ جی، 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 فرمائیں۔ یہِ چھِ تٔتھۍ سۭتۍ کنیکٹڈ، اَمہِ موٗجوٗب حظ۔ اگر کانٛہہ شخص چھُ، سُہ چھُ وضوٗ کران حظ، ٹھیٖک، یہِ ژاو مسجدِ پاکس اندر اور أمِس باسیٛاو لۄکچہِ پیشاب نالہِ کِنۍ ہسا چھِ مےٚ، مطلب، کانٛہہ پیشاب قطرٕ گِران حظ، ٹھیٖک۔ ہاں، اس ٹائم وضو ہے، ٹھیک۔ اور فیخرج فی المسجد، أمِس چھِ مسجد منٛز نٮ۪بر حظ نیرُن، ٹھیٖک چھُنہٕ حظ؟ ییٚلہِ أمِس، اگر وۄنۍ أمِس بار بار چھِ یہِ پرابلم گژھان حظ، ٹھیٖک؟ اور اَمہِ خٲطرٕ چھِ فقہس اندر یہِ، کیٛاہ چھِ اتھ ونان، یہِ حُکم آمُت کہِ یہِ چھکن سے تتھ جایہِ اگر یہِ آبہٕ قطرٕ تہِ چھکہِ، کانٛہہ پرابلم چھنہٕ کِہیٖنۍ۔ یعنی أمِس گژھِ نہٕ بار بار ییٚلہِ یہِ مسجد منٛز چھِ اژان، بار بار چھُ أمِس شک روزان۔ تھرڈ لاجک یہ ہے، اگر اس نے وضو بنایا، پھر اس کو شک ہو گئی، شاید میں نے اچھی طرح سے بنایا، مجھے ہوا خارج ہو گیا، تو وہ ہوتا ہے شیطان کا من شر وسوسہ، سلکھن نار، اس ٹائم وہ سلکھن نار۔ علماء فرماتے ہیں کہ اس کو وضو بنا کے، اگر پہلے اس نے بنا لیا، پھر اس کو بار بار شک آ رہا ہے، بار بار، پھر اس کو وضو بنانے کی کوئی ضرورت نہیں۔ بِلکُل، بِلکُل۔ تیٚلہِ چھُ أمۍ سُنٛد وضوٗ برقرار حظ۔ تیٚلہِ چھُ أمۍ سُنٛد وضوٗ برقرار۔ یہی میرا یہی میں کہتا ہوں، نمازِ منٛز گوٚو یہِ، یُس یہِ قطرٕ قطرٕ۔ لیکن یہِ چھَنہٕ سارنٕے خٲطرٕ حظ کِہیٖنۍ، یہِ چھَنہٕ سارنٕے خٲطرٕ کِہیٖنۍ۔ ییٚمِس بار بار یہِ پرابلم آسہِ گژھان، بار بار پٮ۪وان وضوٗ بناوُن، تٔمۍ سٕے خٲطرٕ۔ عام شخصس خٲطرٕ چھَنہٕ یہِ کینٛہہ حظ۔ نہیں، عام شخص کی بات، جس کے تکلیف ہوگا یا what ever کچھ ہوگا، عام انسان کے لیے تھوڑی ہوگا۔ کیونکہ دو ہی روایتیں، میں نے وہی بولا۔ منظور احمد پرے، محمد اکرم، یِم چھِ دپان، جس نماز میں شک ہوگا وہ نماز نہیں ہے۔ نہ جگر میون، یہِ چھُنہٕ یہِ کینٛہہ۔ اصل چھُ کوسچن یہِ، اگر انسان نماز چھُ پران، آز چھُ مطلب، کٲنٛسہِ چھُ آسان، بہٕ وَنہٕ تۄہہِ یِتھ کٔنۍ کَتھ، کینٛہہ پرابلمز چھِ آسان، مطلب، کٲنٛسہِ چھُ آسان کینٛہہ پرابلمز، ییٚمِس باسان چھُ مےٚ چھِ گیسز وغیرہ، مگر مُشُک چھُنہٕ ژَلان کینٛہہ۔ اگر مُشُک آو، تیٚلہِ پھُٹ وضوٗ، یہِ چھُ مےٚ پانہٕ پوٚرمُت۔ نماز کے احکام چھِ امیر اہل سنت دعوت اسلامیُک بانی، الیاس قادری، ہاں۔ آ، یِمو یہِ کِتاب چھِ لیٚچھمٕژ، تِمو چھُ دوٚپمُت، اگر ہسا، مطلب، مُشُک آو، تیٚلہِ پھُٹ وضوٗ، اگر نہٕ آو، تہٕ تیٚلہِ پھُٹ نہٕ وضوٗ کینٛہہ۔ تہٕ أتھۍ بارس منٛز اوسُس بہٕ بلال صٲبس تہِ تہٕ زُبیر صٲبس تہِ وَنان۔ آفتاب صٲب۔ اب ضروری نہیں ہے مشک ہی آ جائے، یہِ چھُنہٕ ضروٗری۔ مسلہٕ چھُ ہوا خٲرج گژھنُک حظ، ٹھیٖک چھُنہٕ حظ؟ آ، یہ مسئلہ ہے۔ سُہ چھُ دوٚیمہِ سٹیجُک، سُہ چھُ دوٚیمہِ سٹیجُک۔ آئے اس میں یا نہیں آئے سمیل، وہ الگ بات ہے۔ ہوا خارج کا مسئلہ ہے۔ بہٕ چھُس وَنان، ہوا خٲرج گژھنُک مسلہٕ چھُ، سُہ چھُ گۄڈٕنیُک سٹیج، ہُہ چھُ پَتہٕ دوٚیِم مُشُک ییٖژا نہٕ ییٖژا۔ سُہ عام اِنسانَس اگر مسجد پاکَس منٛز ہوا فارغ گوٚو، تٔمِس چھُ وضوٗ کَرُن حظ۔ لیکِن اگر کانٛہہ شخص چھُ تیُتھ، ییٚمِس بار بار یہِ پرابلم چھِ گژھان، بار بار چھُ سُہ وضوٗ بَناوان، بار بار چھُ تٔمِس یہِ پرابلم گژھان، اور تٔمِس شخصَس خٲطرٕ گژھِ سُہ استعمال، عام شخصَس خٲطرٕ نہٕ کینٛہہ، تٔمِس چھُ وضوٗ بَناوُن حظ بِلکُل نَیہِ۔ وۄنۍ چھُنہٕ ضروٗری۔ یِہوٚے چھُ آنسر، یِہوٚے آنسر چھُ۔ وٕچھِو، وٕچھِو، وٕچھِو۔ بہٕ وَنو تۄہہِ یِتھ کٔنۍ تۄہہِ، مطلب، زُبیر صٲب یا بِلال صٲب چھِ، یہِ چھُ آنسر درست تُہُنٛد۔ مطلب، یِہوٚے کوسچن چھُ میون، ییٚمِس بار بار گژھان آسہِ، تٔمۍ سٕے مُتعلِق چھُس بہٕ یہِ وَنان۔ نہیں، کسی کو فرسٹ اسٹیج ہوتا ہے، جس کو بِلکُل، بِلکُل چھِ اَمی آیہِ۔ بِلکُل چھِ یہِ کوسچن۔ اگر کانٛہہ شخص چھُ، یہِ چھُ وضوٗ کران، یہِ ژاو مسجد پاکس منٛز، یہِ آسہِ اَسہِ سارنٕے سۭتۍ اَکہِ اَکہِ لٹہِ یا دۄیہِ لٹہِ زندگی منٛز گوٚمُت، یہِ ژاو اور أمِس چھُ باسان، لۄکچہِ پیشاب نالہِ کِنۍ ہسا درٛاو مےٚ کانٛہہ، کیٛاہ چھِ اَتھ وَنان، کانٛہہ پیشاب قطرٕ، ٹھیٖک چھُنہٕ حظ؟ یہِ چھُ شکس منٛز روزان۔ اور أمِس شخصس چھُنہٕ اَمہِ مسجد منٛز نٮ۪بر نیرُن، أمِس چھُنہٕ مسجد پاکس منٛز روزُن کینٛہہ۔ وۄنۍ اگر کانٛہہ یُتھ پیشنٹ چھُ، ییٚمِس یہِ بار بار یہِ پرابلم چھُ گژھان، دَپان، کیٛاہ چھِ وَنان، یہِ وضوٗ پھٕٹراونٕچ کوٗشِش چھِ ہر وقتہٕ کران اِبلیٖس۔ تِکیٛازِ أمِس چھُ پَتہ آسان کہِ أمِس گژھِ نہٕ، مطلب، تَمہِ آیہِ نٮ۪مازِ پٮ۪ٹھ، پننہِ نٮ۪مازِ پٮ۪ٹھ یقیٖن روزُن کِہیٖنۍ نہٕ کہِ ییٚمہِ آیہِ یہِ قبوٗلیت کِس، مطلب، درجس پٮ۪ٹھ گژھِ ہے کھڑا۔ اور اَمہِ موٗجوٗب چھُ بار بار، مطلب، اِبلیٖس، کیٛازِ اِنسان سٕنٛدِس یا مُسلمان سٕنٛدِس ذہنَس منٛز کانٛہہ الگ الگ، مطلب، کانٛہہ شک و شُبہ پٲدٕ کران، یِتھ کٔنۍ خۄدا چھا؟ یہِ چھُ گژھان کھڑا سوال کٲنٛسہِ کٲنٛسہِ شخصس۔ مطلب، یہِ چھُ اِبلیٖس سُنٛدُے، یعنی اگر أسۍ کرو، نیک کامہِ کرو، أسۍ ترٛاوَن قبرِ منٛز، تَتہِ آسہِ ہا کِنہٕ نہ آسہِ ہا کِہیٖنۍ۔ یہِ چھُ سورُے اِبلیٖس سُنٛد، مطلب، یہِ چھُ یَتھ قرآنِ پاک چھُ وَنان، "انہ لکم عدو مبین"، یہِ ہسا چھُ تۄہہِ کھُلم کھُلا دُشمن۔ یا ایھا الذین آمنوا ادخلوا فی السلم کافہ۔ ٹھیٖک؟ ولا تتبعوا خطوات الشیطان، شیطان سٕنٛز اتباع پتہٕ پتہٕ مہٕ پٔکِو کینٛہہ، انہ لکم عدو مبین، یہِ چھُ بِلکُل تُہُنٛد کھُلم کھُلا دُشمن حظ۔ ٹھیٖک؟ اور وۄنۍ ییٚمِس شخصس یہِ پرابلم آسہِ گژھان، اگر کانٛہہ عام شخصس گژھِ یہِ پرابلم، کہِ أمِس باسہِ کہِ پیشاب قطرٕ گوٚو مےٚ نیٖرِتھ تہٕ أمِس چھُ مسجد پاکَس منٛز بالکل نٮ۪بر نیرُن۔ اگر وۄنۍ کانٛہہ سُہ شخص چھُ، ییٚمِس یہِ پرابلم چھِ یا کانٛہہ، خۄدا بچٲیِن، کانٛہہ کُنہِ مرضَس منٛز چھُ اور أمِس چھُ یِوان بار بار، أمِس چھُ یی حُکُم یِوان، مطلب، یوٚتامَتھ مےٚ چھُ، مطلب، فقہ چٮ۪ن کِتابَن منٛز پوٚرمُت کہِ یہِ کٔرِن ژےٚ آبہٕ چھٹکار، مطلب، تَتھ جایہِ، یَتھ جایہِ، کیٛاہ چھِ اَتھ وَنان، اور کپرٕ پیٚٹھۍ کٔرِن یہِ سُہ آبُک چھڑکاو ہیوٗ، ییٚمہِ سۭتۍ نہٕ أمِس یہِ شک روزِ کہِ یہِ چھا پیشاب قطرٕ کِنہٕ یہِ چھُ آبہٕ قطرٕ حظ۔ بالکل أمۍ سُنٛد مطمئن روزِ یہِ نٮ۪مازِ اندر۔ چلو، ماشاء اللہ، ماشاء اللہ، بالکل، آز گوٚو مےٚ دِل خۄش۔ آز گۄڈٕنِچ، مطلب، بہٕ اوسُس تھوٚکمُت تہِ، بہٕ چھُس صُبحَس 6:30 گوٚمُت کامہِ، 7 بجہِ تام اوسُس بہٕ، مگر آز اوس مےٚ جذبہٕ۔ یہِ جذبہٕ کٔمۍ اننو مےٚ؟ یِم چھِ اَسہِ ؤکیٖل پیشِکۍ اَکھ، ناو ہٮ۪مہٕ نہٕ بہٕ کینٛہہ، کَتہِ کیٛاہ چھُ روزان، تِموٕے دوٚپ، نہ، لایِو کٔژِ بجہِ کٔرِو، لایِو کٔژِ بجہِ کٔرِو۔ آز گوٚو مےٚ دِل تہِ خۄش۔ چلو، وۄنۍ چھِ سٲنۍ ناظریٖن یِم کومنٹس اندر چھِ، مگر مےٚ چھِ پاے، شِیر کوٚر نہٕ آز کٲنٛسے نہ، کیٛازِ یِتھۍ سوال تہٕ یِتھۍ، مطلب، آنسر کرن نہٕ آز شِیر کِہیٖنۍ۔ مےٚ چھِ، یہِ چھِ پانس مےٚ پاے، مگر اُمید چھِ مےٚ، وۄنۍ وَنہٕ بہٕ سارنٕے شِیر کٔرِو، تہٕ بیٚیہِ چھُ کومنٹ، یِم کومنٹس اندر چھِ، تِم وَنان کوسچن، تِہنٛدۍ کوسچن یِن پرنہٕ۔ مولوی صٲب۔ ہاں، وَن سا گوٚبُر۔ وضوَس پٮ۪ٹھ کَتھ، وۄنۍ کَرٕ بہٕ وضوَس پٮ۪ٹھٕے کوسچن۔ وَن سا، وَن سا گوٚبُر۔ میون کوسچن چھُ کہِ حضرت محمد صلی اللہ علیہ وسلم تٔمۍ کٕم ہیٚچھنٲے گۄڈٕنیتھ وضو تہٕ بیٚیہِ نٮ۪ماز؟ مطلب، کوسچن کر بیٚیہِ تہِ رِپیٖٹ۔ میون کوسچن چھُ کہِ حضرت محمد صلی اللہ علیہ وسلم تٔمۍ کٕم ہیٚچھنٲے گۄڈٕ نٮ۪ماز تہٕ وضو؟ وٕچھ حظ، ییٚلہِ أسۍ نظر چھِ حظ ترٛاوان، ییٚلہِ أسۍ نظر چھِ ترٛاوان، اِسلام کِمو کوٚر گۄڈٕ قبوٗل حظ، ٹھیٖک؟ اعلانِ نبوت یِژ پٲرٮ۪ن گوٚو، تۄہہِ آسیو یہِ بار بار بوٗزمُت، نبی کریم صلی اللہ علیہ وسلم اوس، کیٛاہ چھِ وَنان، 25 ؤرِش عمرِ شریٖفَس منٛز کوٚر تٔمۍ نکاح اکھ حضرت خدیجۃ الکبریٰ ہَس سۭتۍ حظ، ٹھیٖک چھُنہٕ حظ؟ اہن حظ۔ اور اعلانِ نبوت گوٚو، مطلب، اَتی پٮ۪ٹھ گوٚو اعلانِ نبوت تہِ۔ ٹھیٖک چھُنہٕ حظ؟ ییٚلہِ کوہِ صفاہَس پٮ۪ٹھ 40 وٕہٕرۍ ییٚلہِ وٲتۍ نبی کریم صلی اللہ علیہ وسلم، اور کوہِ صفاہَس پٮ۪ٹھ آو اعلانِ نبوت کرنہٕ، یہِ آسیو تۄہہِ بوٗزمُت بار بار۔ اور نبی کریم صلی اللہ علیہ وسلم اوس تَمہِ برونٛہہ تہِ، مطلب، خۄداے سٕنٛدِس یادَس منٛز، اور تَمہِ پَتہٕ تہِ ٲسۍ نبی کریم صلی اللہ علیہ وسلم نٮ۪ماز پَران پانہٕ۔ اور نبی کریم صلی اللہ علیہ وسلمس آو، مطلب، جبریٖل، مطلب، جبریٖل امیٖن علیٰ نبی علیہ السلام، اور تِمو تہِ أنۍ واریاہ پیغام، چاہے تِم غسلس متعلق چھا، چاہے تِم وضوَس متعلق چھا۔ تہٕ یوٚتامَتھ تُہُنٛد کوسچن چھُ، تِم کِمن ہیٚچھنوو گۄڈٕ؟ یی چھا کوسچن کہِ نبی کریم صلی اللہ علیہ وسلم کٔمۍ ہیٚچھنوو؟ نہ، مطلب، تٔمۍ کٕم ہیٚچھنٲے گۄڈٕنیتھ نٮ۪ماز تہٕ وضو؟ نماز تہٕ وضو۔ اہن حظ۔ ٹھیٖک چھُ، گۄڈٕنیتھٕے کوٚر غلامو منٛز گوٚو اکھ، آزادو منٛز گوٚو ابوٗ بکر، لڑکو منٛز گوٚو علی، خواتیٖنو منٛز گٔے حضرت خدیجہ۔ حضرت خدیجہ یا ابوٗ بکر صدیق؟ بہٕ چھُس نہٕ اَتھ پٮ۪ٹھ کانفِڈنٹ کینٛہہ حظ۔ نہ، اکھ ؤنِو اکھ۔ اکھ چھا وَنُن؟ چلو، حضرت خدیجہ تھاوو تیٚلہِ۔ اہن حظ، تُہُنٛد جواب چھُ ٹھیٖک۔ چلو، ماشاء اللہ، ماشاء اللہ، جزاک اللہ۔ مگر اُمید چھِ سٲنۍ ناظریٖن کَرَن ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ تہٕ یِم تہِ سٲنۍ کمیٹی وٲلۍ آسَن، یہِ چھُنہٕ مدیحہ بلالَس فخر کینٛہہ، یہِ چھِ مےٚ کوٗر، یہِ چھُنہٕ أمِس مُبارک کینٛہہ، یہِ چھُ أہٕنٛدِس مٲلِس ماجہِ مُبارک۔ تِکیٛازِ یہِ کرٛیڈِٹ کانٛہہ تہِ بَچہِ کٔرۍتَن، کانٛہہ تہِ رُت کلام، کہِ یہِ چھُ مٲلِس ماجہِ ہُنٛدُے آسان۔ مُبارک بلال صٲبَس کہِ بٔچی یُتھ ذہن دیُن أہٕنٛزِ ماجہِ، زیادٕ یوٗت نہٕ بلال صٲبَس، تیوٗت أہٕنٛزِ ماجہِ، یۄس موج یِژھ پرورش کران چھِ۔ اللہ تعالیٰ تھٲیِن یِمن سارنٕے فیملی سلامت، وٕچھن والٮ۪ن سان۔ چلو، کومنٹ والٮ۪ن منٛز چھُس بہٕ گُزٲرِش کران، گۄڈٕ چھُس بہٕ سارنٕے ادبن گُزٲرِش کران، مےٚ گوٚژھ نہٕ وننٕچ پیٚنۍ ضروٗرت کینٛہہ۔ پروگرام کٔرۍتو سون شِیر باقین تام، چاہے یوٗٹیوٗبس پٮ۪ٹھ چھا کانٛہہ وٕچھان، قادری آفتاب یوٗٹیوٗبس پٮ۪ٹھ، چاہے کانٛہہ یِتھ کٔنۍ چھا وٕچھان۔ تہٕ کومنٹ والٮ۪ن منٛز خٲطرٕ جلدی کانٛہہ کوسچن ییٚمِس چھُ، سُہ ؤنِو کوسچن۔ تہٕ اَسہِ چھُ جاوید صٲب پَنُن سوزان سلام بانڈی پورہ پٮ۪ٹھ۔ ماشاء اللہ، اللہ تعالیٰ تھٲینو سلامت جاوید صٲب۔ مگر پروگرام کٔرۍتو مہربٲنی کٔرِتھ شِیر۔ اللہ رب العزت تھٲیِو تۄہہِ تہِ کامیٲبی، اَسہِ تہِ کَرِ کامیٲبی عطا۔ کوسچن ؤنِو کومنٹ والٮ۪ن ہٕنٛدِ خٲطرٕ چھُس بہٕ کومنٹس منٛز ییٚمِس تہِ، مگر کوسچن ؤنۍزیو نہٕ یَتھ مُتعلِق کینٛہہ۔ حضور علیہ الصلوۃ والسلامس نعوذ باللہ، نعوذ باللہ، خدایا علمِ غیب چھا، حیات چھا، یا اولیاء کرامن چھا منٛگُن نہ منٛگُن، یِم کوسچن نہٕ کینٛہہ۔ نمازن یِم أسۍ وۄنۍ ڈِسکس ٲسۍ کران، أتھۍ مُتعلِق کانٛہہ تہِ کوسچن۔ سُے کوسچن ترٛٲیِو زیادٕ تور حظ، یتھ پٮ۪ٹھ اُمت مُتفق آسہِ۔ وَنہٕ کہِ یتھ پٮ۪ٹھ عقیٖدٕ آسن اور الگ الگ عقیٖدٕ آسن مُسلمان پانہٕ ؤنۍ حظ۔ دیکھیے، کٔمۍ تۄہہِ ترٛوو کوسچن کہِ نبی کریم صلی اللہ علیہ وسلمس نِش کٔمِس صحابی سٕنٛز شکل ہٮ۪تھ اوس جبریٖل یِوان؟ ٹھیٖک، وٕچھ حظ، یوٚتامَتھ شکل جُڑنٕچ سوال چھِ، توٚتامَتھ چھُ مصعب بن عمیر سُہ صحابی یُس جنگِ اُحدس منٛز شہیٖد گوٚو۔ اور تۄہہِ آسہِ یہِ بار بار بوٗزمُت کِنہٕ تہِ، تَتہِ پھٔہلے اکھ افواہ کہِ نبی کریم صلی اللہ علیہ وسلم گوٚو شہیٖد۔ ٹھیٖک، سُہ اوس دراصل نبی کریم صلی اللہ علیہ وسلم سۭتۍ ٲس أکِس صحابس، کیٛاہ چھِ وَنان، شکل جوڑان، تٔمِس اوس ناو مصعب بن عمیر۔ ٹھیٖک، اور یُس وۄنۍ صحابی، یُس جبریٖل امیٖن علیٰ نبینا علیہ الصلوۃ والسلام، ییٚمِس صحابی سٕنٛز شکل لٲگِتھ اوس نبی کریم صلی اللہ علیہ وسلمس نِش یِوان، تٔمِس اوس ناو حضرت دحیہ کلبی۔ احسان صٲب، یہِ پٔرِو تُہۍ۔ اتھ حظ، یِمن منٛز میرا سوال یہ ہے کہ جبریل کس صحابی کی شکل میں آتا ہے؟ نہ، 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 یہِ نہٕ کینٛہہ، یُس مےٚ یہِ ڈسپلے یَس پٮ۪ٹھ کھوٚر۔ اکھ منٹ حظ۔ سورہ کہف میں بادشاہ کا نام کیا تھا، جس کی وجہ سے وہ بھاگ گیا تھا، اس شہر کا نام؟ سورہ کہف میں بادشاہ کا نام کیا تھا؟ چلو، ماشاء اللہ۔ بادشاہ کا نام کیا تھا اور وہ سلفی سلیٖم صٲب، ماشاء اللہ، اللہ تعالیٰ تھٲوِنو سلامت۔ سورہ کہف میں بادشاہ کا نام کیا تھا جس کی وجہ سے وہ شہر چھوڑ کے چلے گئے اور اس شہر کا نام کیا تھا؟ سورہ کہف میں اس بادشاہ کا نام تھا دقیانوس اور شہر کا نام تھا افسوس۔ ٹھیٖک، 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 ٹھیٖک۔ وتر کتنی رکعت ہے؟ بلال صٲب؟ بلال صٲب؟ وتر کتنی رکعت ہے؟ ہاں۔ وتر چھِ عام طور پران ترٛےٚ حظ۔ آ۔ ٹھیٖک، لیکن ییٚلہِ اَمہِ کِس لفظی معنیَس کُن گژھو تہٕ غالباً یہِ چھُ یِوان اکھ، ترٛےٚ، پانٛژھ، ستھ، اَمی آیہِ حظ۔ نہ، حنفی مسلک حساب کیٛاہ چھِ أسۍ پران؟ پران چھِ ترٛےٚ، پران چھِ ترٛےٚ۔ ترٛےٚ رکعت۔ چلو، ماشاء اللہ، جزاک اللہ۔ تہٕ اَسہِ چھُ بیٛاکھ اکھ عزیٖز جاوید۔ بیٚیِس أکِس عزیٖز سُنٛد، بلال ڈار صٲب چھُ کوسچن کران۔ شیخ عبد القادر جیلانی اپنی کتاب غنیۃ الطالبین میں نماز کا طریقہ وہی لکھتا ہے جو بخاری مسلم میں آتا ہے، رفع یدین سے نماز، اس کا کیا؟ ہاں، بالکل، سُہ چھُ یِوان غنیۃ الطالبینس اندر تہِ چھُ اور بخاری مسلمس اندر تہِ چھُ سُے۔ بہٕ چھُس وَنان، ییٚمِس، یُس یہِ قسم ٹھاکُر چھُنہ، یہِ جِگر میون چھُ، یِم آے اَسہِ سۭتۍ لایوَس منٛز تہِ، یہِ چھُ بِذٲتی چھُ اُہُنٛد تھرٛاٹ، بہٕ کَرٕ اعلانٕے، أمِس لٔگۍ تہٕ میٛٲنۍ یہِ کَتھ بٔرتی۔ أمِس چھُ ناو رۄخسار صٲب، یِم چھِ اسلام آباد روزان، اللہ تعالیٰ تھٲوِنکھ سلامت تہٕ اَسہِ تہِ تھٲیِن سلامت، أمِس تہِ کٔرِنۍ ہدایت، اَسہِ تہِ کٔرِنۍ ہدایت۔ کیٛازِ گُمراہ گوٚژھ نہٕ گژھُن کینٛہہ۔ یِم چھِ تھرٛاٹ تھاوان شافعی مسلک، مطلب، پننِس پانس منٛز چھِ یِم شافعی مسلکُک زیادٕ پہمتھ، یتھ ونان چھِ کٲشِر پٲٹھۍ اہل حدیث۔ تہٕ بہرحال، یہِ چھُ وُنہِ پرٲنی، ییٚلہِ یہِ پرِ، یہِ وٕچھِ برونٛٹھ کُن پانے۔ جمعے، یہِ پٔرِو تُہۍ بلال ڈار صٲبُن یہِ کوسچن۔ احسان صٲب، کوسچن پٔرِو۔ جمعہ کی اذان، جمعہ کے دن ہم خود اذان دیتے ہیں، وہ کب سے؟ غالباً چاہے یُس یہِ چھُنہ حظ یہِ تراویح چھِ یا جمعہٕچ دوٚیِم اذان چھِ، یہِ چھِ غالباً عمر فاروق خلیفہ دوم سٕنٛدِ زمانہٕ پٮ۪ٹھ حظ۔ چلو بلال صٲب۔ جی، جی۔ اس کے بارے میں آپ رہنمائی فرمائیں۔ اس نے بولا جمعہ کی اذان، اب نہیں پتا نا فرسٹ اذان جو 12:30 ہوتی ہے یا سیکنڈ اذان۔ یہِ چھُ وَنان کُس جمعہ کی دوسری اذان کا جواب دے سکتے یا نہیں؟ خان جنید، جمعہ کی دوسری اذان کا جواب نہیں دینا ہے، بلکہ کیا کہتے ہیں اس کو، اس کو چھُ دِنۍ دِلسٕے اندر حظ، دِلہٕ مٔنٛزی۔ مولانا صاحب کو دینا ہے، جو اس ٹائم ہو، اسی کو۔ نہ، نہ، بہٕ چھُس وَنان دِلہٕ مٔنٛزی، زبانہِ پٮ۪ٹھ چھَنہٕ کھالُن تَمہِ آیہِ حظ کینٛہہ جواب دیُن۔ حتیٰ کہ نبی کریم صلی اللہ علیہ وسلم فرموومُت چھُ یہِ تہِ، یہِ میون ناو۔ اذان دیتے ہی وہ کب سے آتے ہیں؟ اس کو بولو کون سا اذان؟ جمعہ کے ہم خود ہی دو اذان دیتے ہیں۔ دوٚیِم، بلال صٲب چھِ لیکھان، بلال ڈار صٲب چھِ لیکھان دوٚیِم اذان۔ دوٚیِم اذان حظ چھِ، اذان چھِ واپس جواب دیُن، البتہ تَتھ چھَنہٕ دیُن تَمہِ آیہِ کینٛہہ یُس گۄڈٕنِچ اذان چھِ دِوان حظ جواب۔ تَتھ چھِ دیُن دِلہٕ مٔنٛزی حظ۔ عثمان نے یہ دیا کیا؟ HUS، HUSMA، عثمان نے دیا، عثمان نے دیا۔ اچھا، اس کا مطلب تھا کہ دوسری اذان کس نے دیا تھا؟ اچھا، عثمان غنی سٕنٛدِ زمانہٕ پٮ۪ٹھ حظ۔ اس نے لکھا تھا کہ کس نے دیا، کس نے دیا، اس ٹائم کس نے دیا تھا وہ اذان؟ یار، اگر کسی کو سوال اچھی طرح سے سوال کیا، آپ بیچ میں تھوڑا سا ادھر ادھر کرتے ہو، ہم بھی تھوڑا سا کنفیوز ہو جاتے ہیں کہ سوال کیا ہے۔ آپ اچھی طرح سے لکھا کرو نا کہ جمعہ کی اذان کس نے دیا، کس صحابی نے دیا تھا یا کب سے دیا۔ آپ بول رہے ہو کہ جمعہ کی اذان کس نے دیا، کب سے دیا، کس نے دیا؟ بلال صٲب، اگر میون کوسچن آسہِ کُنہِ جایہِ کانٛہہ اورٕ یورٕ غلط آسہِ، تہٕ یا بہٕ چھُس سٹوڈنٹ آز، ٹھیٖک، بہٕ چھُس نہٕ کانٛہہ مُفتی مولوی کینٛہہ نہٕ، البتہ یہِ پتہ چھُم تہِ چھُس بہٕ ونان، کوٗشِش کران باقیَس تام واتناونٕچ آز۔ ایکچولی جب بھی کوئی سوال کرتا ہے، میں چپ ہی بیٹھتا ہوں، میں سوچ رہا ہوں پہلے آپ ہی جواب دو، پھر اگر میں کمفرٹیبل فیل کروں تب میں بیچ میں آتا ہوں۔ نہیں، یہ اس نے یہاں پہ جیسے ابھی وضو کے بارے میں آپ نے بولا کہ اس کو وضو کرنا ہے دونوں نے، میں نے کہا نہیں، اس کا وضو ہے جائز۔ پھر آپ نے ایکسپلین کیا کہ کہاں پہ جائز نہیں ہے، کہاں کیا نہیں ہے، تو پھر میں نے کہا ہاں یہی ہے صحیح۔ افسوس، شہر افسوس تھا اس کا نام۔ ہم عام طور پہ بولتے ہیں نا، جیسے آپ دقیانوس کے زمانے سے ہو، وہ دقیانوس تھا بادشاہ، وہ خود کو خدا ہی مانتا تھا، جو یہ سورہ کہف کی بات کر رہے ہو۔ یم لکھا تھا ان کا، یہ جو ساتھ تھے نا، سورہ کہف میں بادشاہ کا نام، ارے دیا نا، سورہ کہف میں بادشاہ کا نام بولا نا، اس بادشاہ کا نام تھا دقیانوس۔ کیا؟ دقیانوس۔ اور اس شہر کا نام تھا افسوس، شہر افسوس۔ شہر کا نام تھا افسوس، بادشاہ کا نام تھا دقیانوس۔ اور ان کا جو ہیڈ تھا نا، ان جو اولیاء تھے سات یا آٹھ، آٹھ بھی، سات بھی، نو بھی، لیکن ان میں سے جو ہیڈ تھا نا، اس کا نام تھا یملیکھا، ان کا جو ہیڈ تھا۔ چلو، ماشاء اللہ، ماشاء اللہ، جزاک اللہ۔ بیٚیہِ تہِ چھا کٲنٛسہِ کوسچن؟ تِم لیکھن تَلہٕ کَنۍ۔ نماز جنازہ اگر پڑھتے ہیں، پھر کوئی آئے گا، وہ کیا کرے گا؟ میں نے آپ کو بڑٕ بہتریٖن کوسچن چھُ أمۍ کوٚرمُت۔ نمازِ جنازہ چھَنہٕ، کیٛاہ چھِ اَتھ وَنان، گۄڈٕنِچ کَتھ، نمازِ جنازہ چھَنہٕ فرض عین کِہیٖنۍ، یہِ چھُ فرض کفایہ حظ، ٹھیٖک؟ اگر بستی منٛز اَکھ شخص گژھِ، سُہ پَرِ نمازِ جنازہ، سُہ چھُ پوٗرٕ بستی، مطلب، ثواب کھسان، اور تِم بستی یِم آیہِ کہِ تِم بستی پوٚر زَن أمۍ سُنٛد جنازٕ حظ، ییٚلہِ اَکھ شخص گژھِ۔ میں نے ان کو یہی بولا تھا کہ ضرور نہیں آپ لوگ صرف دنیا کے ساتھ رہو ٹچ میں، کہ آپ بولو گے قرآن الگ ہے، دین الگ ہے، قرآن الگ ہے، سائنس الگ ہے۔ سائنس میں ہی نکلا ہے قرآن۔ میں ابھی تک وہی بول رہا ہوں، اگر کسی کو بیسٹ میڈیسن بننا ہے، بیسٹ ڈاکٹر بننا ہے، وہ سورہ نحل کا مطالعہ کرے۔ اگر کسی کو ہائیڈرالوجی کا مطالعہ کرنا ہے، ہائیڈرالوجی بننا ہے، آبیات کا اسٹڈی کرنا ہے، وہ سورہ مومنون کا مطالعہ کرے، سورہ زمر کا مطالعہ کرے۔ اگر آپ کو کسی زولوجی کا لیکچرر بننا ہے، زولوجی بننا چاہتے ہو، زولوجسٹ بننا چاہتے ہو، سورہ عنکبوت کا مطالعہ کرے، سورہ نبأ کا، سورہ نمل کا مطالعہ کرے۔ اگر آپ کو بیسٹ فزیشن بننا ہے، بیسٹ فزکس ٹیچر بننا ہے، سورہ سبأ کا مطالعہ کرے۔ اگر بیسٹ ماہر پروفیسر بننا چاہتے ہو باٹنی کے اندر، تو آپ سورہ رعد کا مطالعہ کریں۔ کیونکہ ہر کوئی سائنس جو بھی نکلا نا، وہ سائنس جو نکلا نا، وہ قرآن سے ہی نکلا نا۔ سورہ یاسین، اگر آپ اونکولوجی پڑھو گے ہڈیوں کے بارے میں، سورہ یاسین گواہ ہے۔ آپ کو آبیات کے سٹڈی کرنے ہیں، بارش کیسے آ رہی ہے، کہاں سے وہ یہ، اب یہ کیا بولتے ہیں، سورہ مومنون کا مطالعہ، اب جب ہم نے مطالعہ کیا ہی نہیں، ہم نے جو پڑھا ہی نہیں، تو ہم بلائنڈلی کچھ بھی بول دیں، یار قرآن میں ہے ہی نہیں، جب پڑھا ہی نہیں۔ چلو ماشاءاللہ، ماشاءاللہ۔ بیٚیہِ تہِ چھا کٲنٛسہِ کینٛہہ کوسچن؟ مہربٲنی کٔرِتھ سُلے کوسچن بس، کیٛازِ ٹایم تہِ ووت واریاہ، 10 بجے، اَسہِ چھُ 8 بجے حظ کوٚرمُت۔ ہاں۔ میون کوسچن چھُ کہِ خانٛدرَس منٛز کٔژ فرض چھِ؟ خانٛدرَس منٛز گوٚو نہٕ کینٛہہ، سُہ گوٚو نِکاحَس اَندَر آسہِ، خانٛدر وانٛدر یہِ چھِ۔ تی، اے زُبیر صٲب، مےٚ ووٚن گۄڈَے کہِ مدیحہ بلال چھِ لۄکٕٹ بٔچی، اگر أہٕنٛدِس کوسچن کرنس منٛز کینٛہہ تہِ کوتٲہی گژھِ، تِکیٛازِ یہِ چھِ بٔچی، یہِ چھِ تِتھَے کٔنۍ، چھِ سٹوٗڈنٛٹ اکھ، یہِ چھِ سکوٗل سیونتھ کلاس پران، کہِ یہِ چھِ سمجھاوٕنۍ۔ اگر نہٕ یہِ ماٹِویٹ گژھِ، یہِ چھِ ماٹِویٹ کرٕنۍ۔ چاہے أمِس آنسر بلال صٲب دِیا، چاہے أمِس بہٕ دِمہٕ آنسر، چاہے أمِس کانٛہہ تہِ آنسر دِ، یہِ چھِ ماٹِویٹ کرٕنۍ، تِکیٛازِ یہِ چھِ بٔچی۔ کوسچن کرنس منٛز ہٮ۪کن أمِس، مطلب، مسٹیک تہِ کینٛہہ گٔژھِتھ۔ بلال صٲب، بولیے اس کا۔ ٹھیٖک۔ ژےٚ چھےٚ پتہ آفتاب صٲب؟ آ۔ أمِس اوس اَتٮ۪ن وَنُن خانٛدرٕے، نِکاح اوس نہٕ أمِس وَنُن کینٛہہ اَتٮ۪ن۔ تُہۍ ؤنِو أمِس جواب، بہٕ وَنہو پَتہٕ کیٛاہ اوسُس وَنُن۔ خان جُنید چھِ لیکھان ترٛےٚ۔ نہ، نہ، یہِ چھُ غلط۔ بلال صٲب جواب، بلال صٲب جواب بتائیے۔ ہیلو۔ ہاں، میری وائس آ رہی ہے نا کلیئر؟ جی، جی۔ نہیں آ رہی ہے وائس آپ کی۔ آ رہی ہے، آ رہی ہے۔ اب اس بیٹی نے بولا کہ شادی میں، اور اس ڈار بلال جو ہے، اس نے بولا کہ اس کو شادی ہی بولنا تھا۔ مطلب، شادی اور خاندر میں کیا فرق ہے؟ میں سمجھا نہیں نا۔ ایک منٹ بلال صاحب۔ اچھا، ییٚلہِ أسۍ اتھ منٛز چھِنہ نظر ترٛاوان۔ نکاح کِس بارس منٛز ییٚلہِ فُل پٮ۪ٹھ چھِ نظر ترٛاوان۔ بلال صاحب، بلال صاحب بات کر رہے ہیں، پہلے دونوں میوٹ رکھو۔ بلال صاحب فرمائیے۔ ڈار بلال صاحب فرمائیے۔ آپ لوگوں کی وائس ہی نہیں آ رہی ہے مجھے۔ ایک منٹ، ایک منٹ۔ میوٹ رکھو، میوٹ۔ سب لوگ میوٹ رکھو۔ سب میوٹ رکھو، میں بتاؤں۔ ؤنِو، ؤنِو، ؤنِو۔ بیٹی کا سوال یہ ہے، شادی میں کتنا فرائض ہے؟ بس۔ اچھا، شادی میں کتنا جائز ہے؟ جائز ہے، یا پانچ ہے، چھ ہے، 10 ہے، 15 ہے، بس اتنا ہی بولو اس کو۔ وٕچھ حظ، اکھ گژھِ، مطلب، مہر آسُن، بہٕ کرٕ بنہٕ پٮ۪ٹھے شروٗع۔ اکھ گژھِ مہر آسُن، بیٚیہِ گوٚو ایجاب و قبوٗل، ٹھیٖک؟ ہیلو۔ باقی یہِ دعوتِ ولیمہ۔ مےٚ چھُنہٕ پانَس پۄختہٕ پاے، بہٕ کیٛاہ وَنہٕ، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کِہیٖنۍ اَتھ بارَس منٛز۔ البتہ ستھ چھُ یِوان جواب۔ مدیحہ بلال، ستھ چھا ٹھیٖک؟ نہ حظ نہ، یہِ چھُ غلط۔ پانٛژھ چھا ٹھیٖک؟ نہ حظ نہ، یہِ تہِ چھُ غلط۔ بلال صاحب کو پوچھو، بلال صاحب کو۔ سعید بلال۔ اچھا، ترٛےٚ چھُ ٹھیٖک، ترٛےٚ۔ آنسر ؤنِو جلدی، کیازِ کہِ مےٚ ہیوٚتُن نیٹ پیک ختم گژھُن۔ ترٛےٚ چھُ ٹھیٖک۔ وٕچھ حظ، ہے، خانٛدر چھُ آسان نِکاحے حظ، ٹھیٖک چھُنہٕ حظ؟ یُس اَسہِ یہِ مٲنٛزِ راتھ چھِ، یہِ باقٕے خانٛدر چھُ، یہِ چھُ سوال دیگر حظ کَتھ۔ اگر اِنسان نِکاح کَرِ، مٲنٛزِ راتھ چھَنہٕ کُنی منٛز، مٲنٛزِ راتھ چھُنہٕ وَڑان۔ آ، بِلکُل۔ تَمہِ پَتہٕ چھِ مہر، مہر تہٕ کیٛاہ چھِ وَنان، ایجاب و قبوٗل، مطلب، یہِ گوٚو فرضن اندر یِژ پٲرۍ أسۍ وٕچھو۔ اور وٲجبس اندر گٔے، مطلب، یِم گواہ آسن یا دعوتِ ولیمہ یُس أسۍ کران چھِ، تہٕ یی چھِ۔ بیٚیہِ اَمہِ علاوٕ چھُنہٕ کِہیٖنۍ حظ۔ اَمہِ علاوٕ کیٛاہ چھُ خانٛدر؟ مٲنٛزِ راتھ یا خانٛدر، یہِ چھُنہٕ کِہیٖنۍ۔ خانٛدر گوٚو ڈایریکٹے، یا شادی کَرٕنۍ گٔے ڈایریکٹے، یِم گٔے نِکاحے حظ۔ تَمہِ پَتہٕ ہیٚکہِ یہِ ڈایریکٹ تہِ کورِ گرٕ نِتھ۔ خانٛدر کرنٕچ تہِ چھَنہٕ ضروٗرت تَمہِ آیہِ کِہیٖنۍ حظ، اگر اِنسان ییٚژھِ۔ ایجاب تہِ قبوٗل تہٕ دعوت تہِ۔ دعوت کیٛاہ حظ؟ یہِ چھُنہ أکۍ عزیٖزن لیوٗکھمُت۔ دعوت ولیمہ، وہ سنت ہے۔ دعوت ولیمہ سنت ہے۔ کیٛاہ یِہُنٛد جواب چھا درُست؟ وٕچھِو حظ، وۄنۍ وَنہٕ بہٕ اَمیُک جواب تۄہہِ، شاید گژھِ یی آسُن، یوٚت کال میون چھُ، اَتھ چھُ، اَمہِ موٗجوٗب أمۍ کیٛازِ ووٚن خانٛدرَس منٛزٕے، اَتھ حظ چھِ زٕے یِوان فرائض ٹوٹل۔ گۄڈٕنیُک فرائض گوٚو، ولیمہ جو ہے نا، دعوت ولیمہ جو ہے نا، وہ سنت ہے۔ دعوت ولیمہ جو آپ بول رہے ہو، یا کسی اور نے بولا؟ دعوت ولیمہ چھوڑو آپ۔ اس نے تو آدھا صحیح بھی بولا ہے۔ فرض دو ہی ہے۔ فرض دو ہی ہے۔ ہاں، وہی تو میں بول رہا ہوں، دو ہی ہے۔ گواہ کا ہونا ضروری ہے اور قبولیت ہونا۔ نہ، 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 یہ نہیں ہے۔ بس دو ہی فرض ہے، نکاح اور مہر، بس۔ شاید تو بس یہی دو ہے۔ ارے چلو، میں یہی بول رہا ہوں، ادھر جو لکھا تھا نا کہ دو فرض ہیں، دعوت، یہ نکاح اور دو گواہ۔ یہِ جواب چھا ٹھیٖک یہِ؟ ہاں؟ ایجاب قبول، دو گواہ۔ نہ حظ نہ، یِہُنٛد جواب چھُ غلط، لیکن یہِ لیکن اس نے جو سوال کیا نا کہ یہ دو فرض ہیں، لیکن اس نے جو جواب دیا نا وہاں سے ایجاب قبول اور گواہ، یہ نہیں ہے نا۔ شادی میں دو فرض ہیں، ایجاب قبول تہٕ دو گواہ۔ دو گواہ بھی نہیں ہے تو ایجاب قبول بھی نہیں ہے۔ آفتاب صٲب۔ ہاں۔ نکاحس منٛز چھِ، وۄنۍ وَنو تۄہہِ بہٕ، کٲشِر پٲٹھۍ، خانٛدرَس منٛز چھِ زٕے فرائض یِوان، نکاح، چھا ٹھیٖک؟ تہٕ مہر۔ بیٚیہِ مہر۔ مہر، مہر۔ مہر، مہر، مہر۔ حضرت آدم کو بتایا گیا کہ مہر کیا رکھو۔ اس نے حضور پہ درود پڑھ، کہا یہ تب تک آپ ایک منٹ، میں بتاؤں، میں بتاؤں۔ ہاں، کیا بولا؟ کیا بول رہے ہو؟ چلو، یہِ کوسچن کرو انشاءاللہ الرحمن صُبحس کمپلیٖٹ، تِکیازِ مےٚ مۄکلیو یہِ ڈاٹا، آواز چھِ واریاہ کم یِوان تہٕ یہِ چھِ گژھان بے ادبی، اگر الٹا پلٹ بوزِ کانٛہہ جواب تہٕ سُہ تہِ چھُنہٕ ٹھیٖک گژھان کینٛہہ۔ أسۍ چھِ سید بلال صٲبٕنۍ تہِ شُکُر گُزار، أسۍ چھِ ڈار بلال صٲبٕنۍ تہِ شُکُر گُزار، أسۍ چھِ مدیحہ بلالٕنۍ تہِ شُکُر گُزار۔ تہٕ یِم تلہٕ کَنۍ اپڈیٹس اندر چھِ، یِم ہسا لایِو وٕچھان چھِ وٕنکیٚن کمنٹس اندر، تِم دیٖتو اپڈیٹ کُس کتہِ پٮ۪ٹھ چھُ۔ سارنٕے ناظریٖنن گُزٲرِش یِوان کرنہٕ ادبن، تِکیازِ لایِو ہیوٚتُن ڈسکنیکٹ گژھُن، تِکیازِ نیٹ ڈیٹا یُس اوس سُہ مۄکلیو۔ تہٕ بہرحال اللہ رب العزت تھٲیِن تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِن سلامت، وٕچھن والٮ۪ن تہِ تھٲیِن سلامت۔ تہٕ ویٖڈیو کٔرۍتو اَکہِ لَٹہِ سٲری شِیر۔ تہٕ بیٚیہِ اگر کٲنٛسہِ نعتیہ محفِلہِ منٛز آسہِ یُن، پروگرامَس منٛز آسہِ یُن، تِم ہٮ۪کَن اَصٕل پٲٹھۍ اَسہِ سۭتۍ کنٹیکٹ کٔرِتھ۔ تہٕ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ کامیٲبی، مےٚ تہِ کٔرِن کامیٲبی، وٕچھن والٮ۪ن تہِ کٔرِن کامیٲبی عطا۔ تَلہٕ کَنۍ کومنٹ باکٕس تہٕ کیٛاہ باسیو تۄہہِ أزکِس پروگرامَس مُتعلِق، سُہ تہِ لیکھتو کومنٹ باکسَس منٛز۔ تِکیٛازِ وٕنکیٚن ٹایم ہیوٚتُن واریاہ گژھُن۔ حافظ عامر صٲب چھُ وَنان، "کرو آفتاب صٲب، صُبحس انشاءاللہ کرٕ بٕے گۄڈٕنٮ۪تھ تِلاوت۔" تہٕ رۄب تھٲینو سلامت۔ کُس کتہِ پٮ۪ٹھ چھُ وٕنکیٚن وٕچھان؟ برائے کرم مہربٲنی کٔرِتھ سُہ دِیِو اپڈیٹ، کُس کتہِ پٮ۪ٹھ چھُ وٕنکیٚن برائے کرم وٕچھان اَسہِ سۭتۍ۔ جلدی جلدی دِیِو اپڈیٹ، کُس کتہِ پٮ۪ٹھ چھُ، تِکیٛازِ تھکاوٹ تہِ چھِ، صُبحس چھُ تھوٚد تہِ بیٚیہِ تہِ وۄتھُن۔ چلو ماشاءاللہ، زناپورہ شُپین۔ صفا نگر۔ چلو، ماشاء اللہ، جزاک اللہ۔ شُپین پٮ۪ٹھ سلیٖم صٲب، اللہ تعالیٰ تھٲینو سلامت، کامیٲبی کٔرنو عطا۔ بڑٕ بہتریٖن چھِو تُہۍ ہر وقتہٕ سون پروگرام وٕچھان۔ پروگرام کٔرِو شیئر۔ بٹ سیم، کھنہٕ بل سے۔ ماشاء اللہ، یِمو اوس مےٚ شاید غٲلباً لِنک تہِ ترٛٲومٕژ، مگر یِم گٔے نہٕ جویِن کینٛہہ۔ اگر یِم جویِن گژھن، یِمو اوس وٹساپس پٮ۪ٹھ میسیج تہِ کٔرمٕژ شاید غٲلباً۔ اللہ تعالیٰ تھٲیِن سلامت یِمن تہِ۔ پروگرام کٔرِو سۭتۍ سۭتۍ شیئر، سۭتۍ سۭتۍ کٔرِو مہربٲنی کٔرِتھ شیئر۔ بیٚیہِ کُس چھُ، بیٚیہِ تہِ کُس کتہِ پٮ۪ٹھ چھُ؟ واریاہ چھِ سٲنۍ لایِو وٕنکیٚن وٕچھان۔ کُس کتہِ پٮ۪ٹھ چھُ؟ مہربٲنی کٔرِتھ برائے کرم دِیِو وٕنکیٚن تلہٕ کنہِ۔ یہِ چھُ اکھ روزان اکھ نظم کہِ کُس کتہِ پٮ۪ٹھ ٲسۍ، ساوُتھٕ پٮ۪ٹھ چھا، نارتھٕ پٮ۪ٹھ چھا۔ ساوُتھٕ کیو لیوٗکھ، مگر نارتھُک چھُنہٕ وٕنہِ تہِ کٕہٕنۍ کانٛہہ لیکھان، أسۍ کتہِ پٮ۪ٹھ چھِ وٕنکیٚن وٕچھان تُہُنٛد پروگرام۔ برائے کرم سٲری کومنٹ باکٕس چھُ یَلہٕ، مہربٲنی کٔرِو، رۄب تھٲیِو تۄہہِ تہِ سلامت، اَسہِ تہِ تھٲیہِ سلامت، وٕچھن والٮ۪ن تہِ تھٲیہِ سلامت، ہر أکِس تھٲیہِ سلامت میون پروردگار عالمیٖن خۄدا۔ تہٕ تۄہہِ تہِ کَرِ بہٕ کامیٲبی عطا میون پروردگار۔ ہر أکِس، سٲری دِن اپڈیٹ، سٲری یِم تہِ لایِو وٕچھان چھِ تَلہٕ کَنہِ کومنٹَس منٛز کہِ کُس کَتہِ پٮ۪ٹھ چھُ۔ کومنٹ باکسَس منٛز لیکھِو مہربٲنی کٔرِتھ برائے کرم۔ برائے کرم، برائے کرم۔ تَلہٕ کَنہِ چھُ لیکھُن ناوٕے یوت۔ یِتھ کٔنۍ نمو حضراتو لیوٚکھ، اللہ تعالیٰ تھٲینکھ سلامت۔ یِتھ کٔنۍ ییٚمۍ لیوٚکھ کھنہٕ بل پٮ۪ٹھ، اللہ تعالیٰ تھٲینکھ سلامت۔ تہٕ بہٕ چھُس یِتھَے کٔنۍ وَنان سارنٕے کُس کَتہِ پٮ۪ٹھ چھُ۔ بیٚیہِ چھِ سٲنۍ یوٗٹیوٗب چینل قادری آفتاب، تَتھ کٔرۍزیو ضروٗر سبسکرایب۔ سجاد نذیٖر ترٛال، چلو ماشاء اللہ۔ ترٛال کَس چھے سجاد صٲب، ترٛال کَس چھے؟ چلو، اللہ تعالیٰ دِنو تۄہہِ تہِ اِجازت، یہِ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِن سلامت، ہر أکِس تھٲیِن سلامت۔ چلو، دِیِو پننِس بٲیِس اِجازت۔ السلام علیکم ورحمۃ اللہ۔